اگر تہمت دی کانٛہہ، بدامنی تہٕ امن، أمِس دِیِو 80 دُرٕ، 20 دُرٕ چھِ فرق۔ یُس کٲنٛسہِ ہٕنٛدِس عزتس زاگہِ، عزتس حملہٕ کرِ، 20 چھِنا فرق۔ عقل چھِ ونان أمِس گٔژھ آسٕنۍ زٮ۪و ژٔٹِو، ژوٗرس چھُ اتھٕ ژٹُن، الجزاء من جنس العمل۔ أمِس ژٔٹ زن اللہ تعالیٰ ہن عرشہِ پٮ۪ٹھٕے زٮ۪و۔ فلا تقبلوا لهم شهادة أبدا۔ أمۍ سٕنٛز گوٲہی مٲنۍزیو نہٕ وۄنۍ آیندٕ کینٛہہ۔ أمۍ سٕنٛز، یہِ چلہِ نہٕ نکاحس منٛز گواہ، ییٚمۍ تہمت دِژ کٲنٛسہِ۔ اور یتھ پٮ۪ٹھ تہِ چھُ سلفن اختلاف، زبردست اختلاف۔ أمۍ سٕنٛز اگر توبہٕ کوٚر، پتہٕ یِیا ماننہٕ؟ کینٛہہ سلف چھِ ونان توبہٕ کٔرِتھ تہِ نہٕ ماننہٕ۔ کٔمۍ سُنٛد؟ کیازِ أمۍ کوٚر داغدار نفر۔ یہِ چھِ لۄکٕٹ کتھ۔ اکثر چھِو تُہۍ مولوی صٲبس نِش بوزان، ییٚتہِ تہِ ٲسِو بوزان، ییٚمۍ اکھ مور تٔمۍ مٲر، مگر یہِ چھِنہٕ اکثر بوزان کہِ ییٚمۍ أکِس وول عزت، تٔمۍ وول سٲرسٕے انسٲنیتس عزت۔ ییٚمۍ أکِس بچو عزت، عام انسانس، تٔمۍ بچو زن، أمِس ژٔٹ اللہ تعالیٰ ہن زن عرشہِ پٮ۪ٹھٕے زٮ۪و، أمۍ سُنٛد مٲنۍزیو نہٕ کینٛہہ۔ کیازِ أمۍ ہا کوٚروٕ نفر کیٛاہ؟ داغدار۔ توے چھُ قتلس زٕ گواہ۔ تیٚلہِ گژھِ قتل ثٲبت اسلامی قانوٗنس منٛز، جُڈِشری منٛز۔ مگر بدکٲری چھِ ژور۔ کٔژ حض؟ سٲری ؤنِو حض۔ اتھ چھِ زٕ ایکسٹرا۔ تِکیازِ ہُہ مورُکھ، سُہ موٗر اکے لٹہِ۔ مگر یہِ چھُ بار بار مران بِچارٕ، ییٚمِس تہمت آیہِ لگنہٕ۔ اگرچہِ یہِ صاف تہِ آسہِ، پاک تہِ آسہِ، مگر فطرتن لوٚگ نا أمِس داغ حض۔ مگر ییٚمۍ یہِ داغدار کوٚر، ییٚمۍ یہِ داغدار کوٚر، اللہ تعالیٰ ہن زن ژٔٹ أمِس کیٛاہ؟ پتہٕ چھُ قیامتُک مسلہٕ حض، اگر نہٕ توبہٕ کرِ۔ اگر یہِ نماز گُزار تہِ آسہِ، حٲج صٲب تہِ آسہِ مثلاً، مگر أمۍ آسہِ نہٕ معٲفی مٔنٛجمٕژ أمِس کینٛہہ، یہِ آسہِ بجہِ بجہِ عبادت کٔرِتھ تہِ جہنم کِس نارس منٛز، اللہ تعالیٰ بچٲیِن۔ یہِ چھِنہٕ لۄکٕٹ کتھ تہمت دِنۍ۔ کیازِ أمۍ کٔر بٔڑ وایلنس۔ أنتم مسلمون۔ يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، فإن أصدق الحديث كتاب الله، وخير الهدي هدي محمد صلوات الله وسلامه عليه، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. أعوذ بالله السميع العليم من الشيطان الرجيم. الذين آمنوا ولم يلبسوا إيمانهم بظلم أولئك لهم الأمن وهم مهتدون. وقال الله سبحانه وتعالى: الذي أطعمهم من جوع وآمنهم من خوف. وقال الله سبحانه وتعالى عن دعاء خليله إبراهيم عليه الصلاة والسلام: رب اجعل هذا البلد آمنا، إلى آخر الدعاء. وقال النبي صلى الله عليه وآله وسلم: المسلم من سلم المسلمون من لسانه ويده. وفي حديث: المؤمن من أمنه الناس. وقال صلى الله عليه وآله وسلم: إنما بعثت رحمة. وقال رسول الله صلى الله عليه وآله وسلم: من كان يؤمن بالله واليوم الآخر فليقل خيرا أو ليصمت. ومن كان يؤمن بالله واليوم الآخر فليكرم ضيفه. ومن كان يؤمن بالله واليوم الآخر فلا يؤذ جاره. وقال شيخ الإسلام ابن تيمية رحمه الله: أصل الأمن الإيمان والتوحيد، وأصل الفساد الشرك والنفاق۔ اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ذی عزت انتظامیہ مسجد شریف جامع اہل حدیث مسجد مکہ، میٲنۍ لۄکٹے جگر عزیز محترم و مکرم مولانا گلزار صاحب السلفی حفظہ اللہ و بارک فیہ، ذی عزت مسلمانو اور یِم میانہِ ماجہِ بیٚنہِ کورِ چھِ بوزان۔ گۄڈٕنیتھ چھِ أسۍ اللہ تعالیٰ سٕنٛدِ حمد، ثنا، شکر اور تٔمۍ سٕنٛز عظمت، کبریٲیی، بجر تہٕ تھزر بیان کران، ییٚمِس ورٲے نہٕ کانٛہہ معبود برحق چھُ۔ اللہ تعالیٰ ہی چھُ کائناتُک مشکل کشا تہٕ حاجت روا۔ ییٚمِس سُہ دِیہِ، تٔمِس نِنہٕ وول چھُنہٕ کانٛہہ، اور ییٚمِس اللہ تعالیٰ نِیہِ، تٔمِس دِنہٕ وول چھُنہٕ کانٛہہ۔ درود و سلام ٲسِن بر ذات مبارکہ مقدسہ جناب محمد رسول اللہ، اللهم صل وسلم وبارك عليه، یِم اسہِ سارنٕے ہٕنٛدۍ رہبر اعظم چھِ، سٲنۍ مرشد کامل چھِ، اور یِم اللہ تعالیٰ ہن رحمت للعالمین صلی اللہ علیہ وآلہ وسلم مبعوث فرمٲے۔ یتھ کٔرۍتو کم پہم حض۔ امنِ عالم اور اسلام، یہِ چھُ میون اہم، ضروٗری اور حساس خطاب۔ اور امنہٕ خٲطرٕ چھُ ضروٗری مایکہِ گژھِ کمٕے ایٖکو آسُن حض۔ یہِ کرِ نتہٕ امنس خراب۔ أسۍ کرو اتی پٮ۪ٹھ سٹارٹ، مایکہِ پٮ۪ٹھٕے انشاءاللہ۔ یُس یہِ مایکہِ چھِ زٕ ژور آواز نیران رنگ برنگیٖن۔ مےٚ چھُ باسان یہِ چھُ امنس منافی۔ اور ییٚلہِ ضروٗرت آسہِ، تیٚلہِ گژھِ مایک کھُلاوٕنۍ حض۔ مثلاً جمع غفیٖر چھُ، جمعہ چھُ، اجتماع چھُ۔ اگر کینٛہہ نفر چھِ نماز پران مسجد منٛز، ضروٗرت چھنہٕ مایک کھُلاوٕنۍ حض۔ یہِ تہِ چھُ امنس منافی۔ بہٕ چھُس کران نمازِ ہٕنٛز کتھ، تلاوت قرآنٕچ کتھ۔ چاہے ییٚلہِ وۄنۍ گٮ۪وُن آسہِ کانٛہہ راتس ونان تہِ بوزان، سُہ تہِ مایکہِ پٮ۪ٹھ، یہِ چھُ طوفان علی طوفان۔ مولانا وقار صٲب تھٲیِو یاد۔ اکثر چھِ بوزان أسۍ نور علی نور، آز بوٗز تۄہہِ نار علی نار۔ یُس راتس آسہِ مایکہِ یلہٕ ترٲیِتھ بانگڑاہ کران اور محلس آسہِ گٮ۪ونہٕ سۭتۍ تھوٚد تھوٚد تُلان، استغفر اللہ، تُہۍ تہِ پٔرِو حض۔ امہِ کھۄتہٕ بوٚڑ جُرمہ کیٛاہ چھُ؟ بہٕ چھُس تۄہہِ سارنٕے گۄڈٕنیتھ مبارک بٲدی دِوان یتھ عظیٖم حساس ٹاپکس پٮ۪ٹھ، خاص طور بشیٖر صٲبس، ییٚمِس چھِ أسۍ وٕنکیٚس آکسیجن کھۄتہٕ ضروٗرت۔ امن چھُ عربی لفظ حض۔ بہٕ یِمہٕ پننِس مطلوٗبس کُن، تُہۍ سٲری تھٲیزیو اکھ اکھ حرف یاد۔ اگر أسۍ صرف لفظس کرو شرح تہٕ تشریح، اتھ لگن گٲنٛٹہٕ واد تیٚلہِ، مگر ژھوٚٹ تہٕ موٚٹ کرٕ بہٕ عرض۔ امن چھُ امن یأمن، امن دِنس، محفوٗظ تھاونس چھِ ونان امن یأمن۔ ییٚلہِ کٲم کرو استعمال، کیازِ عوامس ونہٕ نہٕ بہٕ فعل، پتہٕ فعلٕکۍ قٕسم نہ۔ ٹھیٖک چھُ۔ آمِن چھِ ونان امن دِنہٕ وٲلِس، ماموٗن چھِ ونان ییٚمِس امن آو دِنہٕ۔ امنس تہِ ایمانس چھُ واٹھ۔ ایمان تہِ چھُ درٛامُت امن لفظہٕ منٛز۔ اصل روٗٹ تہِ جڑ چھُ ایمان لفظس امن۔ تۄہہِ آسہِ گوٚمُت پانے وٕنہِ واضح، اتھ چھنہٕ زیادٕ زیوٗٹھ کرنٕچ ضروٗرت کینٛہہ۔ ییٚتہِ ایمان، تتہِ چھُ امن۔ اتھ چھنہٕ وٮ۪ژھنٲے کرنٕچ ضروٗرت۔ ییٚتہِ نہٕ ایمان، تتہِ چھُنہٕ امن تہِ کِہیٖنۍ۔ بہٕ کرٕ ییٚتہِ پٮ۪ٹھ شروٗع حض۔ عالمہٕ کہِ امنُک تہِ پیٖس خٲطرٕ چھُ لٲزِم تہِ شرط۔ اور وَإِذَا فَاتَ الشَّرْطُ فَاتَ الْمَشْرُوطُ۔ ییٚلہِ نہٕ شرطٕے روٗد، ییٚلہِ نہٕ وضوٗ روٗد تہٕ نٮ۪ماز تہِ روٗد نہٕ کِہیٖنۍ۔ ییٚتہِ نہٕ ایمان روزِ، تتہِ روزِ نہٕ، اہن حض، امن تہِ کِہیٖنۍ۔ ایمان ورٲے چھِ پتہٕ یِم دٔنٛدرٕ پرنہِ۔ توٚتام چھُ یہِ عبث، فضوٗل، محال امنٕچہِ کتھٕ کرنہِ اور امنٕکۍ لیکچر دِنۍ اور امنٕچ تحقیٖق تہٕ کِتابہٕ لیکھنہِ، یوٚتام نہٕ ایمان آسہِ۔ یہِ چھُس نہٕ بہٕ ونان، یہِ چھُ مالکِ امن ونان، مالکِ کائنات۔ تٔمِس کھۄتہٕ کُس حض زانہِ امن؟ تُہۍ ؤنِو سٲری۔ آز ما چھُ جمعہ حض؟ یہِ چھُ واز تہِ تہٕ کلاس تہِ۔ بہٕ کرٕ نا منٛزٕ منٛزٕ ٹیسٹ ہنا تہِ۔ تُہۍ چھِوا امنسٕے منٛز؟ کیازِ أمِس مولوی صٲبس بِچارس تہِ چھُ تیٚلہِ امن، ییٚلہِ مقتدی آسن امنس منٛز۔ اللہ تعالیٰ فرمان، "الذين آمنوا ولم يلبسوا إيمانهم بظلم"۔ یُس بہٕ لفظِ امنس کران گۄڈٕ شرح مختصر۔ اللہ تعالیٰ فرمان، یِمو ایمان اوٚن، آے نا کتھ؟ بیٚیہِ کٮ۪ن لفظن منٛز، "الذين آمنوا"، یعنی "الذين صدقوا بالله وملائكته ورسله واليوم الآخر وبالقدر خيره وشره وبعث بعد الموت"۔ ایمانٕکۍ ارکان۔ یا اگر ژھوٚٹ ونو أسۍ، "الذين آمنوا، الذين وحدوا الله"، یِمو اللہ تعالیٰ یوت مشکل کشا تہِ حاجت روا زون، معبودِ برحق۔ یِمو زیوِ سۭتۍ اقرار کوٚر، دِلہٕ سۭتۍ تصدیٖق کوٚر، لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ بیٚیہِ کٔرٕکھ جسمہٕ کیو تانو سۭتۍ۔ أسۍ چھِ ونان الاقرار باللسان والتصدیق بالجنان والعمل بالارکان یزید بطاعة الرحمن وینقص بمعصیة الرحمن۔ اللہ تعالیٰ فرمان، "الذين آمنوا"، یِمو ایمان اوٚن، "ولم يلبسوا"، یعنی "ولم يختلطوا"، پتہٕ کوٚرُکھ نہٕ مِکس کینٛہہ، رلہٕ مِل کوٚرُکھ نہٕ کینٛہہ۔ کیٛاہ حض کوٚرُکھ نہٕ؟ نہ حض، کیٛاہ کوٚرُکھ نہٕ رلہٕ مِل؟ "ولم يلبسوا إيمانهم"، بیٚیہِ ایمان۔ بیٚیہِ بوٗزِو اَکہِ لَٹہِ، تۄہہِ گژھِ نہٕ اَکھ حرف تہِ مِس گژھُن۔ "الذين آمنوا" گۄڈٕ تہِ، "ولم يلبسوا إيمانهم بظلم"، بیٚیہِ ایمان۔ یِمو نہٕ یہِ ایمان کوٚر رلہٕ مِلہٕ، خلط ملط۔ ہُتٮ۪ن تہِ چھُنہ "ولا تلبسوا الحق"، یِہوٚے لفظ۔ یِمو ایمان کوٚر نہٕ رلہٕ مِلہٕ کینٛہہ، اَتھ کوٚر مےٚ کٲشُر ترجمہٕ۔ خلط ملط کوٚرُکھ نہٕ کینٛہہ۔ "بظلم"، ظُلمس سۭتۍ۔ صحابہ کرامو کوٚر عرض علیہم رضوان اللہ، صحیح بخاری کتاب تفسیرس منٛز چھُ، "أينا لا يظلم يا رسول الله" صلی اللہ علیہ وسلم، اسہِ منٛز کٔمِس گژھِ نہٕ ظُلم؟ ظُلم حض چھُ گژھان۔ فرمووُکھ، "ليس بذلك"، یہِ چھُنہٕ مطلب، ظُلمس نِش چھُنہٕ مطلب ییٚتٮ۪ن یہِ عام ظُلم۔ اتھ چھِ أسۍ ونان تفسیٖر خاص علی العام۔ قرآن مجید چھُ کانٛہہ عام کتھ ونان، اتھ ونان خصوٗصی تفسیٖر، اصوٗل تفسیٖرس منٛز۔ ییٚتٮ۪ن چھُنہٕ عام ظُلم مُراد کینٛہہ، ییٚتٮ۪ن کیٛاہ چھُ مُراد؟ نبی رحمت صلی اللہ علیہ وسلم فرمان، "اولم تسمعوا الی"، چھُ گوٚمُت استعمال ییٚتٮ۪ن، "اولم تسمعوا الی العبد الصالح"، تۄہہِ چھُنا بوٗزمُت رٕتِس بندٕ سُنٛد؟ رُت بندٕ فرمووُکھ۔ توے چھُ صحیح قول، لقمان ٲسۍ اللہ تعالیٰ سٕنٛدۍ ولی، پیغمبر ٲسۍ نہٕ کینٛہہ۔ فرمووُکھ، کیٛاہ تۄہہِ چھُنا بوٗزمُت؟ "اذ قال لقمان لابنه یا بنی وهو یعظه یا بنی لا تشرک بالله ان الشرک لظلم عظیم"۔ تٲکیٖدس پٮ۪ٹھ تٲکیٖد۔ اے، ساروی کھۄتہٕ بوٚڑ ظُلم کیٛاہ چھُ؟ گوٚو ییٚتہِ توحیٖد، تَتہِ چھُ امن۔ امنٕچ کُنٛز تہٕ شرط۔ ییٚتہِ شرک، تَتہِ آسہِ بد امنی۔ ایمان کتہِ پٮ۪ٹھ چھُ درٛامُت حض؟ امنہٕ منٛز۔ ایمانس تہٕ امنس چھُ واٹھ۔ یِتھ کٔنۍ یہِ سمجھن موٗجوٗب، یِتھ کٔنۍ ترٛیشہِ تہٕ گِلاسس چھُ واٹھ۔ اگر بہٕ تۄہہِ وَنہٕ، مےٚ اَن حض ترٛیش، یِتھ کٔنۍ اوٚتام ووٚن مےٚ، تۄہہِ ما أنۍ سٲرٕے ترٛیش؟ تۄہہِ کیٛاہ اوٚن سۭتۍ؟ تۄہہِ اوٚن گِلاس تہِ سۭتۍ۔ یہِ چھُ واٹھ حض۔ ییٚتہِ امن، ییٚتہِ ایمان، خٲلص ایمان، یعنی خٲلص توحیٖد، تَتہِ آسہِ امن تہِ۔ وۄنۍ گژھٕ نہٕ بہٕ زیادٕ تمہیٖدس، یَتھ حض، اَمہِ کِس لُغتس کُن، معنیَس کُن۔ اَمہِ پتہٕ وَنہٕ بہٕ بیٛاکھ کَتھ تۄہہِ، اہم کَتھ۔ امنہٕ خٲطرٕ کُس کُس لفظ چھُ گژھان زیادٕ پہم استعمال؟ ییٚتٮ۪ن تَتٮ۪ن چھُ مُراد آسان امنٕے۔ مثلاً، اطمینان۔ سٲری ؤنِو۔ بیٚیہِ ؤنِو حض۔ اَتھ چھِ أسۍ وَنان طمانیہ تہِ عربی زبان۔ یہِ چھُ کُنُے لفظ۔ اطمینان۔ الذین آمنوا وتطمئن قلوبهم بذکر اللہ۔ بیٚیہِ، الذین آمنوا، یِمو ایمان اوٚن، تِمنٕے چھِ دِل آسان مطمئن۔ کیٛاہ چھُ یہِ قرآن مجیٖد، ہا؟ یہِ چھُ نوٚن کڑان سورُے حض۔ کیٛاہ چھُ، کیٛاہ چھُنہٕ۔ یہِ ژےٚ ضوٚرتھ چھِ نا، سُہ مِلہِ ژےٚ قرآن منٛز۔ یہِ ژےٚ ضوٚرتھ چھِ قیامتس تام۔ الذین آمنوا وتطمئن قلوبهم بذکر اللہ، الا بذکر اللہ تطمئن القلوب۔ دۄیہِ لٹہِ ووٚنُن۔ خبردار، اللہ تعالیٰ سٕنٛدِ یادٕ سۭتۍ چھُ روزان دِل مطمئن۔ دِل چھے گاڈ تۄہہِ، شیخ العالم فرمان رحمۃ اللہ علیہ، دِل چھے گاڈ تۄہہِ ہۄکھِ مو تھاوُن، ذِکرِ ہُنٛد پوٗنٛدِس لٔسِو تَوَے۔ اور امام ابن تیمیہ چھُ ووٚنمُت عربی پٲٹھۍ، برابر چھِ یِہے کتھ۔ فرمان اللہ تعالیٰ سُنٛد یاد، فرمان کالسمک کما یعیش فی الماء واذا فارق الماء یموت۔ فرمان یِتھ کٔنۍ گاڈ چھِ آسان کتھ منٛز؟ اگر یِہے گاڈ تھاوُن پِنجرس منٛز، سۄنہٕ سٕنٛدِس پِنجرس منٛز، بچہِ حض، أمِس چھُ آبِ حیات کُس؟ تِتھے کٔنۍ تِم دِل مرن اور مردٕ گژھن، یِم دِل نہٕ دِل بناون وٲلِس یاد کرن۔ اور ساروی کھۄتہٕ یاد کُس حض چھُ؟ قرآن مجیٖد۔ قرآن مجیٖد کھۄتہٕ چھُنہٕ یادٕے کانٛہہ۔ باقٕے گٔے باقٕے ذِکر تہِ حض۔ ایمان خٲطرٕ کیٛاہ ووٚن مےٚ؟ یہِ حض، امنہٕ خٲطرٕ کیٛاہ ووٚن مےٚ بیٛاکھ لفظ؟ اطمینان، طمانیہ۔ اکھ لفظ چھُ امہِ خٲطرٕ، لفظن کرٕ نہٕ بہٕ زیادٕ وٮ۪ژھنَے، اکھ اکھ پوینٹ ونہٕ بہٕ اتھ متعلق۔ اکھ لفظ چھُ وقار، اکھ گوٚو وقار، بیٛاکھ چھُ وقار۔ توے چھِ أسۍ ونان وقار سان ییٖزِ، یہِ چھُ عربی لفظ۔ کمہِ سۭتۍ؟ وقار سان ییٖزِ، یعنی سکوٗن سان ییٖزِ۔ اکھ لفظ چھُ امنہٕ خٲطرٕ، سُہ گوٚو سکوٗن ؤنۍتو تُہۍ، سکیٖنت ؤنۍتو تُہۍ۔ یاد تھٲیزیو میانہِ۔ بچی ہٮ۪کو یہِ ناو تھٲیِتھ سکیٖنہ۔ آز آو تۄہہِ یہِ تہِ پریکٹیکل سمجھ واریاہن کہِ سکیٖنہ معنی گوٚو امن۔ رُت ناو۔ حضرت حسین رضی اللہ عنہ، تِہنٛدِس مبارک گرس منٛز ٲس بچی اکھ سکیٖنہ رضی اللہ عنہا۔ حدیث مبارک چھُ، ییٚلہِ مسجد ٲسِو نا یِوان جماعت پرنہِ، دوران دوران ٲسۍزیو نہٕ یِوان۔ یِتھ کٔنۍ حض اَڑٮ۪ن چھُ گژھان چپلہِ کھۄر اکھ لاگُن گژھان دوران دوران۔ فرموکھ، علیکم بالسکینہ، یہِ چھُنا امنُک دیٖن۔ نماز تہِ ٲسۍ یِوان کِتھ کٔنۍ؟ علیکم بالسکینہ، علیکم یعنی الزموا، سکوٗن سان ٲسۍ یِوان۔ ما فاتکم فاتموہا، یٔژ رکعت لبکھ تٔژ پٔرۍزِ، یہِ اتہِ روٗد تہِ کٔرۍزِ مکمل۔ ژٕ کیازِ چھُکھ یوٗتاہ تشدد تہٕ تکلف کران؟ اگرچہِ عمدن چھُنہٕ کرُن یہِ، بہتر گوٚو گۄڈے واتُن، تکبیٖرِ اولیٰ واتُن، تکبیٖرِ تحریٖمس منٛز واتُن۔ البتہ کُنہِ ساتہٕ گژھِ کہِ اکھ رکعت گٔے، زٕ رکعت گٔے، ترٛےٚ رکعت گٔے، مثلاً کھۄفتنس، فرموکھ سکوٗن سان ییٖزِ، یہِ اتہِ روٗد سُہ کیٛاہ کٔرۍزِ؟ سٲری ؤنِو، ییٚتٮ۪ن تہِ چھُ امن، دوران دوران ییٖزِ نہٕ۔ توے چھُ قرآن، یہِ چھُ ونان، فاسعوا الی ذکر اللہ چھُ وذروا البیع، اتٮ۪ن چھُنہٕ دورُک مُراد، اتٮ۪ن چھُ مُراد دِلُک، دِلُک قصد جمعہ دۄہ یُن، نتہٕ گژھِ نا کانٹرڈکشن۔ حالانکہ کانٹرڈکشن چھُنہٕ کُنہِ جایہِ۔ حدیثس منٛز چھُ اکھ معنی صاف، قرآنس منٛز چھُ، نبی رحمت صلی اللہ علیہ وسلمو فرمو، اگر من أدرك ركعة فقد أدرك الصلاة، ییٚمۍ اکھ رکعت لٔب جماعتس منٛز، تٔمۍ رٔب برابر نماز، یعنی اللہ تعالیٰ دِیہِ أمِس برابر کمیُک؟ یہِ چھُنہٕ عمداً کرُن حض۔ عليكم بالسكينة۔ چونکہ ییٚتٮ۪ن آو یہِ مسلہٕ وۄنۍ، یہِ کنفیوجن تہِ کرٕ بہٕ دوٗر۔ اگر کٲنٛسہِ اکھ رکعت آیہِ صبحٲے مثلاً، اللہ تعالیٰ کٔرِنۍ اَسہِ سارنٕے معاف، بیٚیہِ دِنۍ نمازن رٲچھ کرنُک توفیق۔ اگر اکھ رکعت آیہِ کٲنٛسہِ، أمِس چھا یہِ گۄڈٕنِچ کہِ أمِس چھےٚ یہِ دوٚیِم یا اینڈٕچ چھےٚ أمِس؟ صحیح طریٖقہٕ، صحیح طریٖقہٕ۔ اور صحیح آسہِ آسان طریٖقہٕ تہِ، اسلام چھُ دیٖنِ رحمت، دیٖنِ آسان۔ یُس یہِ گۄڈٕنیتھ آو، مےٚ کُن تھاو حض حٮ۪س۔ اگر خۄفتنس ژور رکعت چھِ، ژورن منٛز آے أمِس ترٛے، یہِ حض اَکٲے آے أمِس، اَکٲے۔ جماعت کٔژ روٗز أمِس؟ یُس اورٕ آو، امام صٲبس کٔژِم چھِ پرٕنۍ؟ یہِ پٔرِن یہِ گۄڈٕنِچ رکعت۔ أمِس چھِ گۄڈٕنِچ حض۔ اور فطرت تہِ چھِ یی ونان، اسلام چھُ فطرتُک دیٖن۔ اکھ مشہوٗر چھُ یہِ حض، کٔرِن شُمار ٲخری رکعت۔ ییٚلہِ اورٕ آو، یہِ کٔژِم چھِ أمِس؟ امامس کٔژِم چھِ؟ ییٚلہِ أمۍ تکبیٖرِ تحریمہ کوٚر، تکبیٖرِ تحریمہ چھِنہ گۄڈٕنِچ رکعت کران، یہِ چھُ رُکُن حض۔ یہِ پٔرِن، یہِ کٔرِن گۄڈٕنِچ رکعت ہٕنٛز نیت۔ أمۍ کٔژ پرِ وۄنۍ؟ اکھ رکعت۔ امام صٲبن مۄکلٲو وۄنۍ، سلام ما پھِرِن کینٛہہ۔ ییٚتٮ۪ن کرٕ بہٕ یہِ تہِ دوٗر حض۔ اکثر چھِ ییٚلہِ زٕ رکعت، اکھ رکعت چھِ مِس گژھان، امامس چھِ آسان، أمِس نفرس چھِ ونان مسبوق شریعتس منٛز۔ اکھ گوٚو ماموٗم، أمِس چھِ ونان مسبوق۔ امام چھُ آسان سلام پھِرنَے، ہُہ چھُ آسان تھوٚد ووٚتھمُت۔ یہِ چھِ غلطی حض۔ بعض فقہا چھِ ونان أمِس گٔے نمازِ فٲسِد اَمہِ سۭتۍ، کیازِ أمِس چھُ گۄڈٕ دۄنوَے پھِرنہِ سلام۔ اور صحیح حدیث چھُ، اذا سلم سلمنا۔ رسول اللہ صلی اللہ علیہ وسلم ییٚلہِ سلام ٲسۍ پھِران، صحابہ کرام ونان، أسۍ ٲسۍ پھِران سلام۔ ییٚلہِ دۄنوَے سلام پھِرِ، ہُہ کیٛاہ گژھِ؟ اکثر کیٛاہ چھُ گوٚمُت حض؟ ییٚلہِ اَکے سلام پھِرِ امام صٲبن، نمازِ منٛزٕے چھُنہ یہِ وُنہِ، نمازِ ہُنٛد اینڈ کَمہِ سۭتۍ گژھِ؟ ہاں، تحریمها تکبیر، دُنہِچ کامہِ گٔے حرام تکبیر تحریمہ سۭتۍ۔ وتحلیلها تسلیم، حلال کَمہِ سۭتۍ گٔے واپس؟ مثلاً، نمازِ منٛز ہٮ۪کو نہٕ کھٮ۪تھ چٮ۪تھ کینٛہہ، یہِ کھٮ۪تھ چٮ۪تھ کر ہیٚکہِ؟ سلام پتہٕ۔ سلام پھِرتھٕے چیٚتن چایہِ داما، مثال۔ گۄناہ ما چھُ؟ البتہ اگر أمۍ نمازِ منٛز چیٚیہِ چاے حض، یہِ چھُ نماز تہِ پران تہٕ کھٔزٕر تہِ کھٮ۪وان افطارس، نماز تہِ پران، پھِرنہِ چمچہ تہِ کھٮ۪وان، یہِ چھا نماز حض؟ ییٚلہِ دۄنوَے سلام پھِرِ، أمِس چھِنہٕ پھِرٕنۍ کینٛہہ، یہِ چھُنہ مجبوٗر حض، نتہٕ ٲس أمِس اقتدا کرٕنۍ۔ اصنع ما یصنع الامام، انما جعل الامام لیؤتم بہ۔ صحیح مسلم، کتاب الاذان، اذا کبر فکبروا، ییٚلہِ تکبیٖر پرِ، ژٕ تہِ پٔرۍ زِ تکبیٖر۔ اور اما یخشى احدکم ان یحول رأسہ رأس الحمار، صحیح حدیث۔ تۄہہِ منٛز چھُنہ یہِ نفر کھۄژان یُس امامس برونٛٹھ چھُ وۄتھان یا پتھ چھُ وۄتھان عمداً، أمۍ سُنٛد کلہٕ گوٚژھ نہٕ اللہ تعالیٰ کھرٕ سُنٛد کلہٕ بناوُن۔ اڑیو عٲلمو کوٚر اتھ معنی، معنوی معنی، ظٲہِر نہٕ کینٛہہ، یعنی کھر معنی ذہنی طور یا باقی طور، مگر بہٕ چھُس دپان اللہ تعالیٰ چھُ ان اللہ علی کل شیء قدیر، اللہ تعالیٰ ہیٚکہِ أمِس سیوٚد کھر تہِ بنٲیِتھ۔ یوٗتاہ چھُ یہِ بوٚڑ گۄناہ۔ تۄہہِ منٛز چھُنہ یہِ نفر کھۄژان، اللہ تعالیٰ گوٚژھ نہٕ أمِس کھر بناوُن۔ کٔمِس؟ اَڑٮ۪ن چھُ آسان امام صٲبُن اَتھ منٛز تہِ دُکھ، پتہٕ کَنۍ آسان نٮ۪ماز پران، تِم تہِ چھِ مارکیٹس منٛز، امام صٲبس پتہٕ کَنۍ آسان مولوی صٲبس، مگر أنٛدرٕ کیٛاہ آسان أمِس؟ مےٚ حض پریکٹیکل وٕچھ، کینٛہہ نفر چھِ ونان، مےٚ نہ حض چھِنہٕ أمِس امامس سۭتۍ برابری، بہٕ حض پکے برونٛٹھ أمِس، نٮ۪ماز پرٕ بہٕ أمِس پتہٕ، مگر کیٛاہ کرے بہٕ؟ روٚس تھاوُن یہِ رکوٗعس منٛز، مگر بہٕ وۄتھے تھوٚد۔ یہِ کَمہِ خٲطرٕ پران حض؟ علیکم بالسکینہ، بہٕ یِمہٕ واپس۔ امنہٕ خٲطرٕ چھُ لفظ سکوٗن۔ بیٛاکھ لفظ چھُ امہِ خٲطرٕ قرار۔ سٲری ؤنِو، قرار چھُنہٕ کٲشُر لفظ۔ هو الذی جعل لکم الارض قرارا۔ اللہ تعالیٰ ہن بنوو تہنٛدِ خٲطرٕ زٔمیٖن بحث قرار۔ قرار کیٛاہ حض گوٚو؟ ٹھٔہرِتھ۔ أسۍ چھِ وَنان، یَتھ آبَس چھُ قرار۔ یِتھَے کٔنۍ ییٚلہِ دِل آسہِ نا أکسٕے حالتَس پٮ۪ٹھ، أسۍ چھِ وَنان، دِلَس چھُ قرار۔ ییٚلہِ اورٕ یورٕ چھُ دِل گژھان، غم، قلق، مُصیٖبت، سختی، أسۍ چھِ وَنان بے سکوٗنی۔ سُہ اَمنُک مرکز کُس چھُ؟ سٲری ؤنِو حض۔ وإذا صلحت صلح الجسد كله۔ ییٚلہِ دِلَس منٛز فساد ووت، سٲرسٕے ووت فساد۔ تَوَے چھُ اَمن ییٚتہِ ضروٗرت گۄڈٕنٮ۪تھ۔ ییٚلہِ ییٚتہِ اَندَر اَژِ اَمن، نفرَس یی پانَے اَمن۔ ییٚلہِ نفرَس آو اَمن، عیالَس آو پانَے اَمن۔ ییٚلہِ فیملی مِلیو اَمن، سوسایٹی یی پانَے اَمن۔ گوٚو، محنت کَتہِ پٮ۪ٹھ چھِ گۄڈٕ کَرٕنۍ حض؟ اَمنہٕ خٲطرٕ چھُ بیٛاکھ لفظ میٛانیو ٹاٹھیو، اللہ تعالیٰ کٔرِنو تۄہہِ اَمنہٕ سۭتۍ مالا مال۔ بیٛاکھ لفظ، اہم لفظ اَمنہٕ خٲطرٕ، سُہ گوٚو استقرار۔ کیٛاہ حض گوٚو؟ اگرچہِ یہِ قرارٕے چھُ، استقرار۔ البتہ یہِ حدیث پَرٕ بہٕ ضروٗری، کیٛازِ اَتھ چھُ اہم واٹھ یَتھ کِتابَس سۭتۍ۔ نبی رحمت صلی اللہ علیہ وسلمو فرمو، ما اجتمع قوم في بيت من بيوت الله، یَتھ تہِ اللہ تعالیٰ سٕنٛدِس گَرَس منٛز کینٛہہ نفر ٲسۍ بِہِتھ، تِم کیٛاہ ٲسۍ کران؟ يتلون كتاب الله ويتدارسونه، تِم ٲسۍ اللہ تعالیٰ سٕنٛز کِتاب پَران، تلاوت کران، بیٚیہِ ٲسۍ أکِس بیٚکِس پرناوان درسِ قرآن حض، یَتھ مسجد شریفس منٛز آسہِ انشاءاللہ۔ تِمن کیٛاہ چھُ گژھان؟ ژور بٔڑۍ فٲیدٕ فرمٲیِکھ۔ تُہۍ سٔنۍزیو پانے یِمن ژورن لفظ۔ إلا نزلت عليهم السكينة، تِمن پٮ۪ٹھ چھُ سکوٗن یعنی امن گژھان نٲزِل۔ گوٚو قرآن مجید چھُ امنہٕ خٲطرٕ شرط۔ آو نا واپس؟ ییٚتہِ قرآن تتہِ آسہِ امن۔ ژھوٚرُے نہٕ حض کینٛہہ تاکچن پٮ۪ٹھ، یعنی زندگی منٛز قرآن آسہِ۔ امنٕچ، رحمتٕچ، سلامتی ہٕنٛز کِتاب، یتھ زندگی منٛز نہٕ قرآن آسہِ، تتھ زندگی دی نہٕ اللہ تعالیٰ امن۔ امنُک شرط چھُ کیٛاہ؟ إلا نزلت عليهم السكينة وتنزلت عليهم الملائكة، نزلت عليهم الملائكة، تِمن پٮ۪ٹھ چھِ رحمتٕکۍ ملک گژھان کیٛاہ؟ کٔژ حض گٔے؟ تۄہہِ کیٛاہ باسان، یہِ ڈٲلیا چھا کانٛہہ؟ اور یہِ دولتا چھا کانٛہہ؟ اَمہِ پتہٕ ترٛیٚیِم فٲیدٕ، اکھ سکوٗن، بیٚیہِ چھُ ملک گژھان تِمن پٮ۪ٹھ نٲزِل۔ اَمہِ پتہٕ چھُ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم فرمان، ونزل غشيتهم الرحمة، بیٚیہِ چھِ تِمن پٮ۪ٹھ اللہ تعالیٰ سٕنٛز رحمت ڈانپان۔ سکوٗن، رحمت، ملک، وذكرهم الله فيمن عنده، گوٚو ساروی کھۄتہٕ وۄنۍ۔ تِمن چھُ اللہ تعالیٰ تِمن منٛز یاد کران یِم اللہ تعالیٰ ہس نِش چھِ۔ تِم کم چھِ؟ تۄہہِ کرا بہٕ یتھ عیالس سوال، جواب دیٖزیو تُہۍ سٲری، آسان سوال، بہٕ کرٕ نہٕ سخت سوال کینٛہہ۔ کمال چھا یہِ ژٕ کرکھ پنُن پروردگار یاد، کہِ کمال چھُ یہِ سُہ کری ژےٚ یاد؟ تۄہہِ کیٛاہ باسان؟ نہ حض، بیٚیہِ ؤنِو حض، چھُنہ کلاس تہِ؟ کمال چھا یہِ سُہ وَنہِ میانہِ بندا، کمال چھا یہِ ژٕ وَنکھ یا اللہ میانہِ رچھن والیا، کِنہٕ کمال چھُے میانہِ بندا وَنہِ اللہ تعالیٰ؟ ہاں؟ یُتھ خۄش قسمت نفرا چھا کانٛہہ؟ یُتھ عظیٖم بندا چھا کانٛہہ؟ ليس الشأن أن تحب، إنما الشأن أن تحب۔ اتھ پٮ۪ٹھ کرٕ بہٕ یہِ تہِ۔ ليس الشأن أن تذكره، إنما الشأن أن يذكرك۔ کمال چھُنہٕ یہِ ژٕ کرکھ تٔمِس سۭتۍ محبت، کمال چھُ سُہ کری ژےٚ سۭتۍ محبت۔ أتھۍ پٮ۪ٹھ کوٚر مےٚ یہِ۔ کمال چھُنہٕ یہِ ژٕ کرکھ سُہ یاد، کمال چھُ یہِ، شان چھےٚ یہِ، ژےٚ کری اللہ پروردگار عالمین یاد۔ پروردگار اَسہِ کٔرۍزِ جماعتس یاد۔ اتھ یہِ ڈٲلۍ مٔنٛگزیو اللہ تعالیٰ ہس، یہِ دولت مٔنٛگزیو اللہ تعالیٰ ہس۔ اگر سٲری کرن یاد کٲنٛسہِ، سٲری مُریٖد آسن، سبسکرائبر آسن، چاہتے آسن، محب آسن، یہِ چھُنہ اکثر معیار وٕنکیٚس، یہِ چھُ خۄش گژھان حض اکثر۔ أڑۍ چھِ یِمو لایکو خٲطرٕ کیٛاہ کران، أڑۍ چھِ عطر تہِ کران، ڈسکو ڈانس تہِ کران، شراب تہِ چٮ۪وان۔ اگر سٲری کائنات کٲنٛسہِ یاد کرِ، مگر رب کائنات آسہِ نہٕ أمِس یاد کران، أمِس کھۄتہٕ چھِ حض تاوَن زد کانٛہہ؟ تُہۍ ؤنِو سٲری۔ لا تکونوا کالذین نسوا اللہ فانساہم انفسہم۔ أکِس جایہِ چھُ فلما نسوا نسوا اللہ۔ بیٛاکھ سوال تہِ، اگر کٲنٛسہِ کانٛہہ چھُنہٕ یادٕے کران، سمجھن موٗجوٗب، غریٖب، مُفلِس، بظٲہِر چھِ أمِس نسب و حسب کم، پرٛژھٲنی چھُنہٕ أمِس کانٛہہ، مثلاً رِشتہٕ منٛگان دِوٲنی نہٕ کانٛہہ، سُفٲرِش کران لا یشفع، مانٲنی نہٕ کانٛہہ، گارنٹر روزان مانٲنی نہٕ کانٛہہ، سلام کران أڑۍ نہٕ جوابٕے دِوان أمِس، یہِ گوٚو متکبر یُس نہٕ جواب دی۔ کٕہٕنۍ چھُنہٕ أمِس پرٛژھان، مگر ربِ کائنات چھُ أمِس یاد کران۔ تۄہہِ چھا باسان أمِس کھۄتہٕ چھُ کانٛہہ چمپین؟ نہ حض، ایمان سان ؤنِو۔ اللہ تعالیٰ فرمان، اذکرونی فاذکرونی، یہِ گوٚو شرط، اذکرکم، یہِ گوٚو جواب۔ ژٕ کر مےٚ یاد، بہٕ کرتھ ژٕ یاد۔ حدیث آنا برابر ؤنۍ۔ وذکرہم اللہ فی من عندہ۔ أڑۍ مولوی صٲب چھِ أڑی حدیث پران لاسٹُک، اَمہِ پتہٕ چھُ، من بطأ نسبہ لم یسرع عملہ، من بطأ نسبہ، من بطأ عملہ لم یسرع نسبہ۔ یُس عملہِ کوٚر پتھ، تٔمِس کرِ نہٕ خاندان تہِ ذاتہٕ برونٛٹھ کینٛہہ۔ ابو لہب کٔمۍ سُنٛد پِتُر اوس؟ یہِ چھَنہ لۄکٕٹ کتھ۔ ییٚمِس اینکل چھِ ونان، اینکل کُہُنٛد چھُ؟ نہ حض چھَنہٕ لۄکٕٹ کتھ۔ اَڑٮ۪ن چھُ فخر گژھان، مےٚ چھُ پھلٲنۍ بابہٕ تھٕر، پھلٲنۍ ڈاکٹر صٲب، پھلٲنۍ عٲلِم صٲب۔ اور بابہٕ تھٕر کُہُنٛد چھُ؟ بابہٕ تھٕر کم چھِ یِمن؟ سرور کونین صلی اللہ علیہ وسلم۔ اور تِہنٛدِس اینکلس چھُ اللہ تعالیٰ فرمان، تِہنٛدِس اینکلس، پنُن پِتٕر، تبت یدا ابی لہب و تب۔ لاسٹس تام۔ اکھ گٔے اکٕے آیت۔ نہ، ما اغنی عنہ مالہ وما کسب۔ سیصلی نارا، یہِ چھُ نصِ قرآن۔ سیصلی نارا ذات لہب وامرأتہ۔ گوٚو کٲفِر سُنٛد نکاح چھُ پننہِ جایہِ ٹھیٖک۔ آو نا نۄقطہٕ؟ اگر زٕ کٲفِر چھِ حض، یِم دۄنوَے بنن مُسلمان بٲژ زٕ، یِمن چھُنہٕ نوٚو نکاح پرنٕچ ضروٗرت کینٛہہ۔ کتھ آیا سمجھ؟ وامرأتہ، اللہ تعالیٰ ہن کٔر ایٚکسیپٹ بیٚیہِ تٔمۍ سٕنٛز زنان۔ اللہ تعالیٰ ہن ووٚن نہٕ ناو، اُمہِ جمیٖل، وامرأتہ۔ البتہ اگر دۄیو منٛز کانٛہہ مُسلمان بنہِ، اکھ روٗد نا یِتھے کٔنۍ، تیٚلہِ گژھِ ڈِزالو، یہِ ژھٮ۪نہِ نکاح۔ اتھ چھِ ونان فسخ۔ اتھ چھنہٕ طلاق دِنٕچ ضروٗرت کینٛہہ۔ اللہ تعالیٰ فرمان، نہ چھِ تِم یِمن خٲطرٕ حلال، نہ چھِ یِم تِمن خٲطرٕ حلال۔ یِمن سۭتۍ ہیٚکہِ مُسلمان نکاح کٔرِتھ۔ کٕمن سۭتۍ؟ کٕمن سۭتۍ؟ اگر زٔنۍ بنے مُسلمان، کوٚڑ ٲس کٲفِر، مگر خاندار بنیو نہٕ کینٛہہ، زٔنۍ بنے مُسلمان، اللہ تعالیٰ فرمان، یِم چھِ تُہنٛدِ خٲطرٕ وۄنۍ حلال، مگر اذا آتیتموہن اجورہن، ای مہرہن، اگر تُہۍ تِمن مہر دِیِو۔ تۄہہِ چھا سمجھ یِوان؟ البتہ اگر دۄنوَے بنن مُسلمان، تیٚلہِ چھِنہٕ یِمن نوٚو نکاح پرنٕچ ضروٗرت کینٛہہ۔ بہٕ یِمہٕ واپس حض۔ نبی رحمت صلی اللہ علیہ وسلم فرماوان، یتھ مسجدِ منٛز، اللہ تعالیٰ سٕنٛدِس گرس منٛز کیٛاہ یی پرنہٕ؟ قرآن مجید، تتھ چھُ امن، سکوٗن تہٕ رحمت۔ امنہٕ خٲطرٕ چھِ رحمت تہِ ضروٗرت۔ وۄنۍ گژھٕ نہٕ بہٕ زیادٕ دوٚیمِس نۄقطس کُن تہِ نہٕ کِہیٖنۍ۔ اَمہِ پتہٕ چھُ عظیٖم تہِ اہم نۄقطہٕ خاص زیادٕ پہم ترٛیٚیِم۔ یہِ اوس سورُے عظیٖمٕے حض۔ یتھ کُن تُہۍ زیادٕ پہم حٮ۪س تھٲیِو۔ سوال چھُ پٲدٕ گژھان، یہِ دولت، یہِ چھِنہٕ معموٗلی کتھ، ییٚمہِ خٲطرٕ ترسان آز چھِ أسۍ۔ یہِ دولت، یہِ نعمت، یہِ ڈٲلۍ، کۄس ڈٲلۍ؟ تۄہہِ گوٚو مٔشتٕے؟ امن۔ یہِ کِتھ کٔنۍ میلہِ پریکٹیکل؟ وٕچھ حض، اکھ گوٚو ژھوٚرُے ونُن تہِ بوزُن۔ یہِ کِتھ کٔنۍ میلہِ؟ سانٮ۪ن گرن کِتھ کٔنۍ میلہِ امن؟ سانٮ۪ن بستین کِتھ کٔنۍ میلہِ امن؟ سانہِ سوسایٹی کِتھ کٔنۍ میلہِ امن؟ اور عالمس کِتھ کٔنۍ میلہِ امن؟ ترٛیٚیِم نۄقطہٕ چھُ یہِ، اَمہِ خٲطرٕ چھُ لٲزِم تہٕ ملزوٗم توحیٖد۔ اَتھ کَرٕ نہٕ بہٕ زیادٕ وٮ۪ژھنَے کینٛہہ، اَتھ کوٚر مےٚ رَژھ کھنٛڈ گۄڈٕنٮ۪تھٕے۔ اَمنہٕ خٲطرٕ کیٛاہ چھُ لٲزِم؟ سٲری ؤنِو حض۔ سُہ چھُ توحیٖدِ بٲری تعالیٰ۔ ژٕ گژھکھ صرف مانُن مُشکِل کُشا، حاجت روا، غریٖب نواز، بندہ نواز، دِنہٕ وول، نِنہٕ وول، حضرت اللہ سبحانہ و تعالیٰ۔ نمبر اکھ۔ نمبر دوٚیِم، کیف یحصل الامن؟ امن کِتھ کٔنۍ گژھِ حٲصِل؟ امہِ خٲطرٕ چھُ پتہٕ پتہٕ پکُن حضرت محمد رسول اللہ صلی اللہ علیہ وسلم، تِکیازِ تِم چھِ امنٕکۍ علم بردار، امنٕکۍ ٹیٖچر تہِ پریٖچر۔ توٚتام مِلہِ نہٕ امن، یوٚتام نہٕ أسۍ تِہنٛدِ زندگی مبارکس پتہٕ پتہٕ پکو۔ گۄڈٕ چھُ ہیٚچھُن، پتہٕ تتھ مبارک زندگی پتہٕ پتہٕ پکُن۔ بیٚیہِ کٮ۪ن لفظن منٛز، أتھۍ چھِ ونان عملِ صالح، بشیر صٲب۔ عملِ صالح گٔے نا رٕژ عمل یِہے، یُس سنت مطابق آسہِ، سیرت مطابق آسہِ۔ اللہ تعالیٰ فرمان، "من عمل صالحا من ذکر او انثی"، یُس نیک عمل کرِ، سُہ مرد ٲسۍتن، سُہ زٔنۍ ٲسۍتن، "فلنحیینہ حیاتا طیبہ"، طیبہ ای سعیدہ، آمنہ، مطمئنہ۔ اللہ تعالیٰ فرمان، تٔمِس دِمہٕ بہٕ، وعدٕ کران اللہ تعالیٰ، پاک تہٕ صاف زندگی۔ کٔمِس؟ گوٚو یتھ زندگی منٛز ایمان آسہِ، بیٚیہِ آیہِ ہے کتھ، بیٚیہِ عمل آسہِ، یہِ پوٚر اَسہِ ایکسٹرا، تٔمِس دِیہِ اللہ تعالیٰ کیٛاہ؟ ییٚلہِ نہٕ وُنہِ اوسُے، اتھ کیٛاہ حض روزِ؟ ترٛیٚیِم، امنِ عالم خٲطرٕ چھُ ضروٗری تہٕ لٲزِم، سُہ گوٚو وقتس پٮ۪ٹھ نکاح کرُن۔ وقتس پٮ۪ٹھ نکاح کرُن۔ اللہ تعالیٰ فرمان، "ومن آیاتہ ان خلق لکم من انفسکم ازواجا لتسکنوا الیہا۔" یہِ چھُ محلِ شاہد میون۔ مےٚ کٔرٕے ژےٚ یہِ خاندارِنۍ عطا۔ وٕنکٮ۪س وَنہٕ بہٕ اَکٕے کَتھ ییٚتٮ۪ن۔ اوترٕ اوسُس أکِس جایہِ نکاح گُلزار صٲبنِس علاقَس منٛز، تَتہِ کوٚر مےٚ ییٚتھۍ نکاحَس منٛز أتھۍ آیتَس پٮ۪ٹھ بَس۔ یہِ حض اَکٕے آیت حض۔ البتہ ییٚتٮ۪ن وَنہٕ نہٕ بہٕ کینٛہہ۔ اللہ تعالیٰ فرمان، مےٚ کٔرِتھ ژےٚ اَمہِ موٗجوٗب یہِ خاندارِنۍ عطا تاکہِ ژےٚ مِلی سکوٗن۔ آو نا برابر؟ لیٹ میریج، آمدن خاندرٕ ورٲے روزُن، 30 وُہُر تہِ، 35 وُہُر تہِ، 40 وُہُر تہِ۔ اگر ژےٚ یہِ آسہِ وَنان پنٛنِس پانَس، بہٕ چھُس نِکُے وۄنۍ، یا یہِ چھِ نِچی وۄنۍ، مگر اَمن آسہِ نہٕ أمِس کِہیٖنۍ، نِکِس آسہِ نہٕ اَمن، اور اَتھ گَرَس منٛز آسہِ نہٕ سکوٗن۔ یاد حض تھٲیزیو میٛانیو ٹاٹھیو، ییٚتہِ نہٕ نکاح آسہِ، تَتہِ آسہِ نہٕ بے حیٲیی تہِ، بے شرمی تہِ، حرام ریلیشن، سکینڈل اور باقی باقی طوفان۔ ییٚتہِ نکاح آسہِ، یا معشر الشباب من استطاع منکم الباءة فلیتزوج فانہ اغض للبصر۔ انا امن واحصن للفرج۔ اکھ گژھِ چشمن تہِ رٲچھ، بیٚیہِ گژھِ عزتن تہِ رٲچھ۔ کٔمِس سۭتۍ؟ یہِ کم فرماوان؟ امنٕکۍ علم بردار حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ وَإِن لَمْ يَسْتَطِعْ فَعَلَيْهِ بِالصَّوْمِ فَإِنَّهُ لَهُ وِجَاء۔ ییٚمِس نہٕ نکاح کرنُک طاقت آسہِ، سُہ روزِ روزدار۔ بخاری کتاب النکاح وغیرہ۔ گوٚو، امنہٕ خٲطرٕ چھُ ضروٗری نکاح۔ نکاح چھُ نوٗنہٕ سۭتۍ گوٚمُت شروٗع۔ اکھ مطلب گژھِ یہِ تہِ، یہِ چھِ بٔڑ نعمت۔ مگر دیٖندار نکاح، دیٖندار یِم گرٕ بٲژ آسن، یِہٕنٛز فیملی سٹایل، ازدواجی زندگی حضرت رسول اکرم صلی اللہ علیہ وسلم ہٕنٛز سُنت مطابق آسہِ، تِمن مِلہِ پانے امن، تِمن آسہِ صُبحس تہِ امن۔ اہن حض، اگر نہٕ تتھ گرس منٛز یہِ اوس، تتہِ آسہِ صُبحس تہِ تھرل، شامس تہِ آسن یہِ حض لیٚجہِ وسان۔ دۄن ژۄن دۄہن آسن تِم بڑٕ لقب دِوان پانہٕ ؤنۍ، یہِ حض بڑٕ آسن تِم یہِ حض ڈراے فروٹ وراے فروٹ دِوان پانہٕ ؤنۍ، مگر رٮ۪تھ کھنٛڈ گژھِ تتھ، ہفتہٕ کھنٛڈ گژھِ تتھ، تتہِ آسن تِمے ڈراے فروٹ پلیٹ وسان پٮ۪ٹھٕ۔ مارکیٹس منٛز چھِ یِم تہِ ٹیٖم اکھ کینٛہہ درٛامٕتۍ، تِم چھِ دۄن ژۄن دۄہن پانہٕ ؤنۍ اِکوٹے کھٮ۪وان آسان، مہرِنۍ مہراز، پتہٕ بناوان تتھ ریٖلہٕ حض۔ حالانکہ یہِ چھُ خلوت، یہِ چھُ پیار محبت پرسنل، اتھ تہِ بناوان کیٛاہ؟ پتہٕ چھِ تِم تِمے ٹوٗرۍ والان پانہٕ ؤنۍ اکثر۔ کیٛازِ یہِ اوس نہٕ ہاو تہِ باو، اتھ منٛز چھُنہٕ امن کینٛہہ حض۔ مےٚ کُن تھاو حض حٮ۪س، امنہٕ خٲطرٕ چھُ نکاح وقتس پٮ۪ٹھ، اور نکاحس چھُنہٕ لِمٹ۔ یہِ گژھِ ضروٗری 25 وُہُر گژھُن، یہِ گژھِ ضروٗری 26.5 وُہُر گژھُن۔ یہِ ٲسِن 16.5 وُہُر، ژٕ کیٛازِ برکھ 10 ؤری؟ اگر یہِ نکاح أمِس ضروٗرت چھِ، اتھ چھُنہٕ حد حض، اتھ چھُنہٕ ٹایم حض۔ ییٚمہِ ساتہٕ أمِس خطرٕ باسہِ، خطرات باسہِ ایمان تہِ امنس، أمِس خٲطرٕ چھُ فرض نکاح کرُن۔ تۄہہِ چھا سمجھ یِوان؟ ییٚتٮ۪ن کرٕ بہٕ یہِ کنفیوجن تہِ دوٗر۔ مےٚ وٕچھ کینٛہہ نوجوان ونان، "مولوی صٲب، اسہِ نہ چھُنہٕ کاک نکاحٕے کران، أسۍ حض کرہاو نکاح۔ لچھن منٛز چھُ کار اسہِ۔ 50,000 چھُس بہٕ نوکری یتھ حض نِوان حض تنخواہ۔ ژوٗنٛٹھۍ باپار چھُس بہٕ کران، بٔڑۍ بٔڑۍ باپار، ٹنٛگہٕ باپار چھُس بہٕ کران۔ بہٕ حض ہیٚکہٕ اصل پٲٹھۍ نکاح کٔرِتھ، خاندارنہِ ہیٚکہٕ بہٕ اصل پٲٹھۍ مہرٕ دِتھ، بسٲیِتھ۔ مگر کاک چھُنہٕ کیٛاہ؟ کاک تھاوُن ژٕ أتی۔" کاک گوٚو پوٚز، کاک چھُ سرتاج حض، مگر چانہِ خٲطرٕ چھُنہٕ شرط کیٛاہ؟ سُہ چھُ کورِ خٲطرٕ، ژٕ کیٛاہ کوٗر چھکھا؟ البتہ بہٕ چھُس نہٕ ونان نعوذ باللہ ژٕ کرکھ کورٹ میریج یا ژٔلِتھ کرکھ ژٕ۔ کاک تہِ گژھِ انشاءاللہ پاک۔ ژٕ کر نکاح انشاءاللہ، ژٕ کر پانے کوٗشش۔ پانے کوٗشش معنی گوٚو نہٕ حرام ریلیشن یا اِلیگل کرکھ ژٕ۔ ژٕ کر نکاح پاک، کاک تہِ گژھِ موٹِویٹ انشاءاللہ۔ یہِ چھُ کورِ خٲطرٕ شرط، لا نکاح الا بولی۔ چانہِ خٲطرٕ چھُکھ بذات خود پانے کیٛاہ؟ توے یُس مہراز آسہِ، تٔمِس خٲطرٕ چھِنہٕ وکالتٕچ ضروٗرت، سُہ چھُ پانے وکیل حض۔ البتہ اگر نکاح گژھِ وکالتن، تیٚلہِ سوزِ پننہِ جایہِ کانٛہہ، پننہِ بدلہٕ کانٛہہ۔ بہٕ اوسُس عرض کران، ترٛیٚیِم کیٛاہ حض چھُ میانیو ٹاٹھیو؟ ہاں؟ مولوی صٲب کران اڑٮ۪ن دۄیہِ خٲر، پروردگارا ییٚمِس میٲنِس جوانس کر اولاد صالح عطا۔ سُہ چھُس ونان واپس، مولوی صٲب دُعا نہِ حض واپس، مےٚ حض چھُ کرنَے وۄنۍ۔ نہِ حض واپس حض۔ دُعا نہِ حض واپس۔ مےٚ حض چھُ کرنَے وۄنۍ۔ گۄڈٕ حض کرٕ بہٕ، پتہٕ کر حض مےٚ یہِ دُعا۔ مےٚ کر تہٕ حض ژٕ دُعا کمہِ خٲطرٕ؟ اور أڑۍ چھِ آسان نکاحن مذاق کران۔ یہِ چھُ دیٖنس مذاق۔ اذا تزوج العبد فقد استکمل نصف الدین۔ أکِس جایہِ چھُ نصف الایمان۔ ییٚلہِ بنٛدٕ کرِ نکاح، نصف ایمان گوٚو۔ امیُک معنی گوٚو امن تہِ گوٚو وۄنۍ۔ ایمانس امنس چھُنا؟ ییٚتٮ۪ن تُہۍ ایمان بوٗزِو، تتہِ چھُ امن تہِ سۭتۍ سۭتۍ۔ اگر ایمانس منٛز خلل، امنہِ منٛز خلل۔ اگر ایمان چھُ نامُکمل، اہن حض، وۄنۍ ؤنِو تُہۍ پانے، تُہۍ ہیٚکِو حدٕ بٔدۍ چیٖز ؤنِتھ پانے وۄنۍ۔ اگر ایمان چھُ کٲمِل تہٕ اکمل، امن چھُ پانے کیٛاہ؟ اور امنہٕ خٲطرٕ، ایمان خٲطرٕ چھُ ضروٗری کیٛاہ؟ سُہ گوٚو ترٛیٚیِم نکاح۔ اگرچہِ یہِ دوٚیمِسٕے منٛز یی۔ أڑۍ چھِ ونان، مولوی صٲب، بہٕ حض چھُس پرٲنی وۄنۍ۔ پران، سُہ چھُ قبرِ تام پرُن۔ من المحبرة إلى المقبرة، من المهد إلى اللحد۔ اور تاریخ چھِ گواہ وٕنکیٚس تہِ۔ میٲنۍ بے شمار سٹوڈنٹس وٕنکیٚس تہِ حض، یِمن اللہ تعالیٰ ہن نکاح سۭتۍ برکت کٔر، تِمو کوٚر پتہٕ PhD تہِ، تِمو کوٚر پتہٕ MPhil تہِ، تِمو کٔر پتہٕ عالمیت تہِ، فضیلت تہِ مکمل۔ نکاحٕچ برکت۔ اوترٕ چھُ مےٚ پنُن اکھ عزیٖز کران سوال، 10 ؤری حض گٔے گٔنٛڈمٕتِس أکِس مولوی صٲب۔ اہن حض، گٔنٛڈمٕتِس۔ یہِ چھِ بدامنی، یہِ چھِ جہالت، یہِ چھُنہٕ خاندر، یہِ چھُ ویوٚٹھ لفظ، یہِ چھُ واندر، واندر راج حض، اللہ تعالیٰ بچٲیِن۔ 10 ؤری چھِ گٔنٛڈمٕتِس، نکاحٕے چھُنہٕ گژھان۔ نکاحٕے چھُنہٕ گژھان۔ یِم چھا نفر، یِم کیٛاہ چھِ؟ گوٚنٛڈمُت کِمن چھُ؟ ہے، کتھ کر حض، گوٚنٛڈمُت کِمن چھُ؟ انسانن۔ فزیکل، بایولجیکل، یہِ چھا شِسترس گوٚنٛڈمُت؟ 10 ؤرین آسہِ نعت شریف پران۔ ترٛیٚیِم کُس چھُ یِمن؟ لا يخلون رجل بامرأة إلا كان ثالثهما الشيطان۔ تُہۍ وٕچھِو فالٹ کتٮ۪ن چھُ؟ بُنیٲدی فالٹ۔ ییٚتٮ۪ن زٕ وۄپر آسن، ترٛیٚیِم کُس چھُ؟ یہِ چھا وننُے یوت حض؟ ییٚتہِ ترٛیٚیِم آسہِ شیطان، تتھ گرس منٛز ہیٚکیٛاہ پٲکی ٲسِتھ؟ أڑۍ چھِ فخرٕ سان ونان، مےٚ حض گٔے أمِس سینٹی لالس، سمجھن موٗجوٗب ووٚن مےٚ سینٹی لال، 4 ؤری گٔے مےٚ گٔنٛڈمٕتۍ أمِس بیٹہٕ لالس، 4 ؤری۔ یہِ حض چھِ مےٚ بڑٕ رُت نیٚچوٗ۔ یہِ کتھ باتھ چھِ یہِ کران پننہِ زنانہِ سۭتۍ، زنان تہِ ونان، مگر چھِ یہِ کران یہِ الگ الگ کُن کتھ۔ مٲلِس تہِ زٲنی نہٕ یہِ، استغفر اللہ۔ ییٚتہِ نہٕ یہِ بے حیا، تیٚلہِ کُس چھُ بے حیا؟ یُس مٲلِس کھوژِ مگر، اہن حض، أيحسب أن لم يره أحد۔ یِم فیکٹ چھِنہٕ أسۍ اکثر ونان ممبرس پٮ۪ٹھ، یہِ چھِ بدقسمتی۔ حیا کٔمۍ سُنٛد گژھِ ساروی کھۄتہٕ آسُن؟ یہِ کیٛاہ آرٹیفیشل حیا چھُ؟ اُستادس یہِ ڈُپٹہٕ تھاوُن اور سگریٹ موٗرُن، اوٚتام چھُ بظٲہِر ٹھیٖک، مگر امہِ کھۄتہٕ حقدار کُس چھُ حیہُک؟ الله أحق أن يستحى منه، صحیح حدیث۔ ساروی کھۄتہٕ حیاہُک، حیاہس لایق کُس؟ یُس تٔمۍ سُنٛد حیا دار، یہِ چھُ آرجِنل حیا دار۔ ییٚمِس نہٕ اللہ تعالیٰ سُنٛد حیا آسہِ، یہِ چھُ ڈُپلِکیٹ حض۔ یہِ کٔرۍتن کوٗتاہ تہِ حیا۔ بیٚکِس جایہِ چھُ اللہ احق بالوفا، ساروی کھۄتہٕ وفاہس لایق کُس؟ یُس نہٕ تٔمۍ سُنٛد وفادار آسہِ، سُہ کٔمۍ سُنٛد وفادار آسہِ پتہٕ؟ سُہ ہیٚکہِ نہٕ پتہٕ کٲنٛسہِ ہُنٛد بٔنِتھ۔ سُہ کوٗتاہ یارِ کن تہِ ٲسۍتن پتہٕ۔ ترٛیٚیِم نکاح امنہٕ خٲطرٕ۔ لیٹ میریج، بہٕ چھُس نہٕ ونان نہ کرنٕچ کتھ، بہٕ چھُس ونان لیٹ میریج۔ دوٚپُن، 10 ؤری حض گٔے گٔنٛڈمٕتِس۔ کٔمِس؟ کٔژ ؤری؟ سٲری ؤنِو حض۔ اور اسلامس منٛز چھِ أسۍ وٕچھان، 15 مِنٹن تہِ گٔے نکاح، 10 مِنٹن تہِ گٔے نکاح۔ زوجنی یا رسول اللہ، مےٚ کٔرِو حض أمِس سۭتۍ نکاح، اگر نہٕ تُہۍ کٔرِو۔ اگر شِستُر وٲجی بٔنی اَن، ییٚتہِ چھِ تِم تہِ مہراز لال تہِ مہرنہِ دَپان، مےٚ حض لَگَن گۄڈٕ 2 ؤری سۄمبرانَس، شیوٕ ڈَبہٕ ویوٕ ڈَبہٕ، شیوٕ ڈَبہٕ ویوٕ ڈَبہٕ۔ تہٕ أسۍ کٕمَن مُصیٖبتَن منٛز چھِ؟ 15-15 ؤری چھِ اَڑٮ۪ن گژھان اَتھ حض، اَتھ طوٗفانَس سۭتۍ۔ ژوٗرِم، امنہٕ خٲطرٕ لٲزِم۔ اللہ تعالیٰ فرمان، مےٚ کوٚرُے ژےٚ راتھ عطا۔ ٹایم ما گوٚو زیادٕ اَسہِ؟ امنہٕ خٲطرٕ لٲزِم۔ اللہ تعالیٰ فرمان، مےٚ کٔرٕے ژےٚ راتھ عطا۔ یہِ چھِنہ فطرت؟ وجعلنا اللیل لباسا وجعلنا نومکم سباتا وجعلنا النہار۔ دۄہ تھوٚوُن کَمہِ خٲطرٕ؟ راتھ تھٲوٕن لتسکنوا فیہ، تاکہِ ژٕ کَرَکھ سکوٗن اَتھ منٛز حٲصِل۔ ییٚتٮ۪ن کَرٕ بہٕ استدلال، راتَس ٲسۍ زِ نہٕ فضوٗل حرکت کران۔ امنہٕ خٲطرٕ چھُ لٲزِم، یہِ چھِنہ فطرت؟ اور فطرتس سۭتۍ لڑُن چھُ بدامنی۔ راتھ چھِ آرام خٲطرٕ، الا مجبوٗری آسہِ، علمی مجبوٗری آسہِ، بٮ۪مار دٲری چھِ، یُتھ مسلہٕ آسہِ، خٲرٕ شرٕ چھُ کانٛہہ، مگر جنرلس منٛز کیٛاہ چھِ راتھ؟ کتھ کٔرِو حض۔ ییٚتہِ چھُ دیٖنِ امن ونان، راتھ کھۄفتن برونٛٹھ شۄنٛگۍ زِ نہٕ کینٛہہ، بلا عذر۔ نہى علیہ الصلوۃ والسلام عن النوم قبل العشاء والحديث، أي القول بعده أو بعدها۔ کتھ کٔرۍ زِ نہٕ کھۄفتن پتہٕ، یعنی فضوٗل کتھ۔ یتھ فیملی کرٕ ہا بہٕ سوال، بیٚیہِ یتھ سماجس، یتھ ایجوکیٹ سماجس، الا ماشاء اللہ، کتھ کر حض گژھان زیادٕ پہم فضوٗل کتھ زیادٕ آز؟ تۄہہِ کیٛاہ باسان؟ ماشاء اللہ، وۄنۍ چلان حمام تہِ حض۔ حمام چھِ نعمت، مگر یہِ بنہِ زحمت تہِ۔ أڑۍ چھِ آسان 3-3 گٲنٛٹن پتہٕ کیٛاہ؟ گپ شپ کران۔ مےٚ اوس ونان اکہِ دۄہ، بہٕ نہٕ علاقُک ناو ونہٕ نہٕ کینٛہہ، مولوی صٲب بیٚہہ حض تام۔ حمامس پٮ۪ٹھ بِہُن چھُنہٕ گۄناہ، درس آسہِ، فتوا آسہِ، علم آسہِ۔ مےٚ دوٚپ، بِہِو تام، مےٚ چھِ مجبوٗری تام۔ دوٚپ، نہ حض، بیٚہہ حض تام مولوی صٲب، تۄہہِ یی اَسُن حض۔ دوٚپمَس، کٔرِو تامَتھ یہِ عمران خانُن مسلہٕ حل۔ سُہ ہیٚکہِ نہٕ مُلکَن تہِ کٔرِتھ، کٔرِو، بہٕ یِمہٕ واپَس۔ بہٕ نِمہٕ تۄہہِ کینٛہہ مِنَٹ، بہٕ یِمہٕ واپَس حض۔ وۄنۍ لَگَن حمام تہِ حض۔ اور یِم کَتھ کَر چھِ گژھان زیادٕ؟ تۄہہِ کَرٕ ہا بہٕ سوال حض، اکثر گیمہٕ چھِ گِنٛدان سٲنۍ لٔڑکہٕ، اکثر لٔڑکہٕ کَر گِنٛدان؟ اکثر۔ اور ساروی کھۄتہٕ بجہِ بلایہِ چھِ وٕنکیٚس گیمہٕ ناوس پٮ۪ٹھ۔ أڑۍ بٕڈٕ تام چھِ گِنٛدان گیمہٕ، بہٕ ہا گِنٛدے تام گیمہٕ ٹاسا۔ بٕڈٕ تام چھِ گِنٛدان حض۔ پب جی، مولوی صٲب چھِنہٕ گِنٛدان حض۔ فایر کیٛاہ وَنان چھِ؟ فایر، ہاں، فری فایر، آزاد گولہِ ٹھُکان آسان حض۔ پَتہٕ چھُ صُبحٲے وَنان کُنہِ ساتہٕ کانٛہہ بُزرگ، "ژٕ کیٛاہ اوسُکھ راتَس کران پانسٕے سۭتۍ کَتھ؟ لگا فایر۔" دَپان، "ژھۄپہٕ کر، ژےٚ تہِ دِمَے بہٕ اَکھ۔" یہِ چھُ وُل شُل آسان پَران یِمو فایرو سۭتۍ۔ یُس 2 بجہِ، یہِ حض 2 بجہِ، 3 بجہِ شوٚنٛگ، سُہ تہِ یُس جبرَن زورٕ زورٕ۔ یہِ کر حض وۄتھِ وۄنۍ؟ أکِس بَچَس پرُژھ مےٚ، دوٚپمَس، "ژٕ کیٛاہ زۄلہٕ کران؟ ژٕ کیٛاہ زۄلہٕ کران؟ ژٕ کَتہِ، ژٕ کیٛاہ زۄلہٕ کران؟" دوٚپُن، "بہٕ حض وَنے پوٚز، بہٕ حض شۄنٛگُس 4 بجہِ۔ 4 بجہِ۔" دوٚپُن، "وۄتھُکھ کر ژٕ وۄنۍ؟ ییٚلہِ ژٕ 4 بجہِ شۄنٛگُکھ، وٕچھان کیٛاہ اوس؟" أمِس آو یہِ حض، أمِس بَچَس آیہِ جِدت، جلال آو أمِس۔ أمۍ ژھُن ؤنِتھ، دوٚپُن، "مولوی صٲب، ییٚتہِ کیٛاہ حض نیُن؟" کیٛاہ ووٚنُن حض؟ "ییٚتہِ کیٛاہ حض نیُن؟" یہِ چھا خطرناک کَتھ، ییٚتہِ کیٛاہ حض نیُن؟ یہِ چھِ أڑۍ مولوی صٲب تہِ وَنان۔ دیٖن کِس، یہِ چھُ غلط حض، ییٚتہِ کیٛاہ حض نیُن؟ ییٚتی چھُ نیُن سورُے۔ تُہۍ کَتہِ وٕنکیٚس وعظ بوزان؟ ہاں؟ دُنیاہَسٕے منٛز چھُنا نیُن حض؟ مال تہِ یی واپس، عیال تہِ یی واپس، وَيَبْقَى عَمَلُهُ، عَمَلٌ حَسَنٌ، عَمَلٌ سَيِّئٌ۔ قبرِ منٛز کیٛاہ روزِ أمِس؟ سٲری ؤنِو حض، یہِ کَتہِ چھُ نیُن؟ اگر ژٕ أکِس بیٚکِس پلزکھ بکارِکھ، یِہوٚے چھُنا ییٚتی نیُن؟ ژےٚ چھے خدمت تہِ خلق کرٕنۍ ٲخرتس منٛز، محشر کِس مٲدانس منٛز ییٚتہِ۔ یہِ چھِ غلط کتھ حض۔ یِم چھِ مارکیٹس منٛز کتھ کینٛہہ خطرناک، باسان چھِ اصل کتھ۔ اکھ کتھا چھِ عام، موتَے خٲطرٕ چھِ اللہ تعالیٰ ہن پٲدٕ کٔرمٕتۍ۔ أڑۍ دِوان تعزیت، ما بامر، موتہٕ خٲطرٕ چھِ اللہ تعالیٰ ہن پٲدٕ کٔرمٕتۍ۔ موتہٕ خٲطرے۔ یہِ کیٛاہ گوٚو موتہٕ خٲطرے؟ وما خلقت الجن والانس الا، یہِ کتہِ چھُ موتہٕ خٲطرٕ حض؟ زِندٕ روزنہٕ خٲطرٕ چھِ اللہ تعالیٰ ہن سوٗزمُت۔ ییٚمہِ ساتہٕ وقت آسہِ، تۄہہِ چھا بوٗزمُت حض؟ یِم چھِ کینٛہہ لُکہٕ کتھٕ، کینٛژن لُکن ہٕنٛز کتھ، خطرناک کتھ حض دیٖن کِس ناوس پٮ۪ٹھ۔ ہے، شامس گژھِ نہٕ ڈُوُن، بوٗزمُت چھِ حض تۄہہِ؟ شامس گژھِ نہٕ ڈُوُن۔ أمِس دَپان، کیٛاہ دٔلیٖل، شامس کیٛازِ گژھِ نہٕ ڈُوُن؟ دَپان، اَتہِ حض یی بلاے۔ أمِس دوٚپُس، ژٕ چھُکھ اصلی بلاے۔ أڑۍ دَپان، شامس گژھِ نہٕ نَم تُلُن۔ مہراز چھُ شامس کڑُن، مثلاً، أمِس چھِ نَم آمٕتۍ وۄنۍ، یہِ کر تُلو؟ یہِ کڑُن نا یوٗتاہ نَم ہٮ۪تھ حض۔ أڑۍ دَپان، اَتھس حض آو مےٚ کشُن، اَتھس گژھِ کیٛاہ تام۔ پٔرۍ پٔرۍ چھِ أڑۍ جٲہِل، یہِ جہالت چھےٚ یہِ۔ أڑۍ دَپان، أچھ حض گوٚو مےٚ کیٛاہ تام، ضِمنن آیہِ یہِ کَتھ، یہِ چھےٚ بد امنی، أچھ کیٛاہ گوٚو مےٚ؟ دَپان، عبدالمجید چھِ میٛانہِ کَتھٕ کران۔ أچھ گوٚو مےٚ تَوَے کیٛاہ؟ کینٛہہ چھِ وَنان، مےٚ حض ہے بِلہِ بِچُر، شہرٕ پٮ۪ٹھ یی مےٚ پوٚژھ، یا گامہٕ پٮ۪ٹھ یی مےٚ پوٚژھ۔ بِلہِ بِچُر کیٛاہ دِژ مےٚ؟ صدا۔ أڑۍ دَپان، شامَس گژھِ نہٕ ڈُوُن حض۔ استغفر اللہ۔ یہِ سٲرٕے چھِ جہالت۔ کینٛہہ چھِ چھکان دُکانَن جِجیٖرِ آب۔ دَپان، اَمہِ سۭتۍ گژھِ مےٚ برکت۔ اَتھ پانَس چھَکھ زیادٕ ترٛوڈٕ کھنٛڈ، تہٕ تَموکھ ترٛوڈٕ کھنٛڈ۔ أڑۍ چھِ لاگان گاڑٮ۪ن تہٕ دُکانَن تہِ، مکانَن تہِ، کمپلیکسَن۔ 2 کرورَن چھُ کمپلیکس۔ اَتھ تھٲیِم سینڈل نٲلۍ، سینڈل۔ بیٚیہِ تھٲیِم چپلہِ کھۄر نٲلۍ۔ ییٚلہِ گاڑِ تھوٚوُتھ چپلہِ نٲلۍ، پانَس ژٕ لاگ زٕ ژور چپلہِ۔ ییٚلہِ گاڑِ گژھِ اَمہِ سۭتۍ رٲچھ، ژےٚ تہِ گژھی نا اَمہِ سۭتۍ رٲچھ۔ یِم ہینٛگ وینٛگ ژھٕنہِ وٲلِتھ اور پنُن پان کر حوالہٕ صرف کیٛاہ؟ شرعی علاج آسہِ سُہ کر، پھوٚکھ دیُن چھُ جٲیز، تَتھ چھُ پنٕنۍ اصوٗل۔ دوا کھےٚ ژٕ۔ ژوٗرِم کیٛاہ حض ووٚن مےٚ؟ تَلہٕ حض ؤنِو۔ ژوٗرِم کیٛاہ ووٚن مےٚ اَمنہٕ خٲطرٕ؟ تُہۍ چھِو نہٕ ترٛیش دام تہِ اَنان حض۔ یوٗتاہ چھِو تُہۍ ماشاء اللہ وازَس منٛز وٕنکیٚس غرق۔ ژوٗرِم کیٛاہ ووٚن مےٚ؟ تۄہہِ گوٚو مٔشتٕے؟ مےٚ ووٚن اکھ اکھ حرف تھاو۔ آ، رٲتیُل۔ چلو، تُہۍ بچیو وۄنۍ، توتہِ ووٚن کینٛژھو نفرو۔ أکۍ ووٚن حض۔ مےٚ ووٚن نا رٲتیُل، راتس چھُ آرام۔ الا علم آسہِ، ریسرچ آسہِ۔ بلکہ امام بخاری چھُ اکھ باب گوٚڑمُت، باب العلم بعد العتمہ۔ عتمہ چھِ ونان خۄفتنس تہِ۔ علم حٲصِل کرُن کمہِ پتہٕ تہِ؟ خۄفتن پتہٕ۔ أسۍ پرو وقتس پٮ۪ٹھ انشاءاللہ۔ اگرچہِ خۄفتن پتہٕ تہِ ہٮ۪کو کیٛاہ، بلکہ اڑٮ۪ن جاین چھُ طریٖقے نیٚبرٕ حض، تتہِ چھُ خۄفتن پتہٕ تھاوان اجتماع۔ بہرحال پنُن پنُن چھُ یہِ، یہِ چھِ تھاوان کیٛاہ، یہِ چھُ پنُن پنُن آسان حض حساب۔ کُنہِ ساتہٕ ہٮ۪کو ترٛیش چٮ۪تھ کھڑا تہِ، رسول اللہ صلی اللہ علیہ وسلمو چیٚیہِ کھڑا ترٛیش تہِ کُنہِ ساتہٕ۔ صحیح مسلم کتاب الاشربہس منٛز چھُ حدیث، حضرت علی فرمان، تۄہہِ کٔمۍ کوٚرنو منع کھڑا ترٛیش چٮ۪نس؟ یعنی سمجھنہٕ خٲطرٕ ونان، تۄہہِ کٔمۍ کوٚرنو منع؟ ما یمنعک؟ البتہ بیٛاکھ صحیح حدیث چھُ، نہا عن الشرب قائما، کھڑا چٮ۪نس کوٚر تِمو منع ترٛیش۔ گٔے نا زٕ حدیث؟ اتھ چھِ ونان تعارض۔ أکِس منٛز چھُ چٮ۪تھ ہٮ۪کو، بیٚکِس منٛز کیٛاہ چھُ؟ امیُک معنی گوٚو حرام چھُنہٕ اگر کھڑا چیٚیہِ کانٛہہ۔ کُنہِ کُنہِ ساتہٕ ہیٚکہِ ترٛیش چٮ۪تھ، یہِ تہِ چھُ سنت۔ البتہ عام کیٛاہ گژھِ بناوُن؟ بِہِتھ، کھیوٚن تہِ گژھِ بِہِتھ اور چیوٚن تہِ گژھِ بِہِتھ۔ حضرت انس فرمان، أسۍ ٲسۍ کُنہِ ساتہٕ پکان پکان تہِ کھٮ۪وان، پکان پکان، روٹیٖن نہٕ کینٛہہ۔ تِمن آو وننہٕ، چٮ۪نُے یوت چھا منع کِنہٕ کھیوٚن تہِ؟ فرمان، ذالک اخبث، کھیوٚن چھُ زیادٕ خطرناک۔ یہِ تہِ چھےٚ بد امنی، وتن پٮ۪ٹھ تھۄکہٕ ترٛاونہِ، وتن پٮ۪ٹھ کیلہٕ دٮ۪ل ترٛاوُن، وتن پٮ۪ٹھ شیٖشہٕ ترٛاوُن۔ عام چھُ یہِ وٕنکیٚس مارکیٹس منٛز، کٔشیٖرِ منٛز خاص طور۔ صُبحٲے شامس تھۄکھ ترٛاوان، تھۄکھ۔ وۄنۍ گٔیے تھۄکھ تھۄکھٕے، أڑۍ چھِ مُختٔلِف آیٹمٕز ترٛاوان، نعوذ باللہ۔ اَکہِ دۄہ ووٚن مےٚ أکِس پنٛنِس بُزرگس أکِس اَڈس منٛز، سرینگر اَڈس منٛز، دوٚپمَس، "کاکا، یہِ کیٛاہ حض ترٛووُتھ ژےٚ آیٹم؟ بلغم حض بوٚڑ، یہِ کیٛاہ ترٛووُتھ ژےٚ؟ یہِ تُل حض تھوٚد، یہِ چھُ مےٚ وٕچھان حض۔ وَنَن وول تہِ چھا یہِ وٕچھان مےٚ چھُ یہِ؟ ہے، یہِ چھِ بدامنی، یہِ چھُ بلغم حض، یہِ ما چھُ چاکلیٹ؟ چاکلیٹ تہِ چھُ تھوٚد تُلُن، یہِ چھُنہٕ اَسُن حض میٛانیو ٹاٹھیو، یہِ چھِ بدامنی۔" ییٚمِس نفرس نہٕ تھۄکھ ترٛاوٕنۍ تگہِ، یہِ چھا ایجوکیٹ؟ أمِس آسن لیمنیشن کٔرِتھ سرٹِفکیٹ بس۔ تھۄکھ چھِ ترٛاوٕنۍ کھوورِ سایڈٕ، سُہ تہِ چھِ سایڈَس ترٛاوٕنۍ۔ باتھ روٗمَس منٛز صاف یِم صفٲیی کَرٕنۍ۔ ییٚتٮ۪ن وَنہٕ بہٕ ژورے چیٖز، نَتہٕ وَنہٕ بہٕ واریاہ، وقتٕچ چھِ قلت۔ اَمہِ پَتہٕ چھُ ٲخری نۄقطہٕ تہٕ ٲخری جُز۔ ژور بٔڑۍ چیٖز ؤنۍ مےٚ۔ البتہ مزیٖد چھِ واریاہ محرکات امنٕکۍ۔ ژور ؤنۍ مےٚ بٔڑۍ ییٚتٮ۪ن۔ اَکھ ووٚن مےٚ توحیٖد، سُنت مُبارک، بیٚیہِ ووٚن مےٚ نکاح وقتس پٮ۪ٹھ، بیٚیہِ ووٚن مےٚ رات، اہن حظ، راتس کرٕنۍ قدر۔ اَمہِ پتہٕ چھُ ٲخری جُز ییٚمہِ خطابُک، یَتھ تُہۍ زیادَے پہم حساس روٗزۍ۔ اسلام چھُ ہر أکِس خٲطرٕ امن، ییٚتہِ چھُنہٕ بیٚنہِ بیوٚن۔ ییٚمِس خٲطرٕ، ییٚمِس خٲطرٕ نہٕ۔ گامہٕ کِس تہِ شہر کِس نہٕ، شہر کِس تہِ گامہٕ کِس نہ۔ وما ارسلناک الا رحمۃ للعالمین۔ اللہ تعالیٰ چھُ رب العالمین۔ قرآن مجید چھُ ذکر للعالمین۔ کعبہ شریفس ووٚن ہدی للعالمین۔ أکِس أکِس خٲطرٕ چھُ یہِ امن۔ اکھ اکھ مثال دِمہٕ مۄختصر مۄختصر۔ غٲر مسلمانن خٲطرٕ تہِ امن۔ قرآن مجیدس منٛز چھُ بار بار، لگاتار، تکرار، یا ایھا الناس، یا ایھا الناس۔ کٕمن حظ؟ اور أتھۍ قرآنس منٛز چھُ قولوا للناس حسنا، قولوا للمسلمین یوت نہٕ کینٛہہ، للناس حسنا، لُکن سۭتۍ کٔرۍزیو رٕتۍ پٲٹھۍ کتھ، لُکن سۭتۍ۔ امہِ کھۄتہٕ کیٛاہ چھُ امن حظ؟ رسول اللہ صلی اللہ علیہ وسلم فرماوان، خالق الناس بخلق حسن، جامع ترمذی، کتاب الزہد، لُکن سۭتۍ کٔرۍزیو رُت برتاو۔ اگر غٲر مسلمان تہِ ہمساے آسہِ، علاقس منٛز آسہِ، نارملی غٲر مسلمان آسہِ، أمِس سۭتۍ کیٛاہ کٔرۍزیو؟ وما ارسلناک الا رحمۃ للعالمین۔ مثال چھِ ساسہٕ منٛز حظ، وٕنکیٚس گژھٕ نہٕ بہٕ توکُن۔ اکھ زٕ مثال دِژ مےٚ۔ مسلمانن خٲطرٕ امن۔ تِمن ہا وننہٕ مسلمان کُس حظ؟ تِمو ونہِ نہٕ ذاتہٕ، تِمو ونہِ نہٕ رنگ، تِمو ونہِ نہٕ کلچر۔ تِمو فرمو، المسلم من سلم المسلمون من لسانہ ویدہ۔ مسلمان گوٚو سُہ یُس نہٕ تکلیف دی پننہِ اتھٕ تہِ پننہِ زیوِ سۭتۍ، نہ اتھٕ سۭتۍ نہ کتھٕ سۭتۍ۔ کٔمِس؟ باقین مسلمان۔ یِہوٚے گوٚو مسلمان۔ مسلمان سٕنٛز ڈیفینیشن۔ مسلمان بنہِ نہٕ صرف پاسپورٹس لیکھِ مسلم، کارڈس لیکھِ مسلم۔ مسلمان سٕنٛز ڈیفینیشن، اہن حظ، المسلم من سلم المسلم۔ تِمن آو وننہٕ مومن کُس حظ گوٚو؟ فرموکھ، المومن من امنہ الناس، یُس لُکن دی تحفظ، لُکن دی امن۔ فرموکھ، ییٚلہِ امامت ٲسِو کران، یہِ ٲسۍزیو پرناوان نماز ہلکہٕ۔ اذا صلی احدکم بالناس فلیخفف۔ مسلمانن خٲطرٕ امن۔ کیازِ؟ پتہٕ کنہِ چھُ فإن فیہم ضعیف، کمزور، والبعید، دوٗرِ پٮ۪ٹھ آمٕتۍ، والمریض، بٮ۪مار، وذا الحاجہ، اور واریاہن چھِ ضروٗرت تہِ۔ البتہ خشوع خضوع سان پرن نماز، قرأت کٔرۍزیو مختصر۔ سبحان ربی العظیم چھُنہٕ جماعتس منٛز 30 لٹہِ پرُن، دۄیہِ ترٛیٚیہِ لٹہِ پر سبحان ربی الاعلیٰ۔ ہلکہٕ پرنٲوزِ نماز۔ کیازِ؟ امہِ سۭتۍ ہیٚکہِ، نمازٕے چھےٚ، امامت چھےٚ، رحمت چھےٚ، مگر یہِ رحمت کیٛاہ گژھِ نہٕ کٲنٛسہِ ایٖزا دِنۍ۔ ژٕ آسکھ نہٕ سلامٕے پھِران سہل سہل۔ ژٕ پرناوکھ پیشن نماز 50 منٹن، امہِ سۭتۍ گژھِ بد امنی حظ۔ یہِ چھُ فرمان حضرت، تُہۍ دٔپِو مولوی صٲب، بد امنی بیوٗٹھ لفظ۔ رسول اکرم صلی اللہ علیہ وسلم فرموو، معاذ، افتان الناس، تُہۍ چھِو یژھان لُکن فتنن منٛز ترٛاوٕنۍ؟ سورہ بقرہ کھۄفتہٕ نمازِ پرُن۔ یہِ گوٚو وما ارسلناک الا۔ مردن خٲطرٕ الگ رحمت، مردن خٲطرٕ۔ نہ چھُ زنہِ ظُلم کرُن جٲیز، کٔمِس؟ نہ چھُ مردس ظُلم جٲیز۔ للرجال مما اکتسبوا وللنساء مما اکتسبن، برابر حق۔ ییٚتہِ زنٮ۪ن پٮ۪ٹھ گٔژھ نہٕ زیادتی گژھٕنۍ۔ یہِ کوٗر ٲسۍتن، نۄشہِ کوٗر ٲسۍتن، ہشہِ موج ٲسۍتن، کُس تہِ ٲسۍتن، بیٚنہِ ٲسۍتن، خاندارِنۍ ٲسۍتن، تتہِ گٔژھ نہٕ أمِس مردس تہِ کیٛاہ گژھٕنۍ؟ ییٚتہِ ڈومیسٹک وایلنس، زنٮ۪ن پٮ۪ٹھ تشدد چھُ حرام، تتہِ چھُ مردن پٮ۪ٹھ تہِ تشدد حرام۔ کُنہِ ساتہٕ ہیٚکہِ ظٲلِم زٔنی ٲسِتھ، اکہِ سایڈٕ گژھِ نہٕ گژھُن حظ۔ کُنہِ ساتہٕ ہیٚکہِ نا کیٛاہ؟ ہے، ظٲلِم چھُ ظٲلِمٕے۔ مثلاً زٔنۍ ژارِ کانٛہہ لیکھ، یہِ چھا دُعا؟ سٲری ؤنِو حظ۔ زٔنۍ دِژ کٲنٛسہِ چھُرِ ہا دٲرِتھ، أمۍ دیُت أمِس لالی پاپ یا بِسکوٗٹ، أمِس زَنہِ چھا کرُن جزاک اللہ؟ کیٛاہ چھُرِ ٹاسا لگووُتھ ژےٚ؟ قانوٗن چھُ برابر، العبد بالعبد، الحر بالحر۔ اَڑیو کوٚر معنی دٔگِس دوٚگ۔ استغفر اللہ۔ یہِ کیٛاہ معنی چھُ؟ یہِ کیٛاہ معنی چھُ دٔگِس دوٚگ؟ یہِ کتہِ اوٚنمُت اَسہِ دٔگۍ؟ الحر آزاد بدلہٕ آزاد، غلام بدلہٕ غلام۔ والذکر بالذکر والانثی بالانثی۔ اگر زنہِ مور، زنی یی مارنہٕ اسلٲمی حکوٗمتس منٛز۔ مردن مور، مردٕ سٕنٛز زنی نہِ مارنہٕ۔ قانوٗن چھُ برابر حض۔ السارق والسارقة فاقطعوا ایدیہما۔ ژوٗر مرد، ژوٗر زٔنۍ، أمِس ژٔٹۍزیو۔ وَنو ژوٗر ہیٚکہِ زٔنۍ تہِ کٔرِتھ، سزا چھُ برابر۔ اچھا، الزانیة والزانی فاجلدوا کل واحد منہما مئة جلدة۔ بدکار زٔنۍ تہٕ بدکار مرد، یِمن کیٛاہ دیٖزیو؟ یعنی ان میریڈ، خانٛدرٕ ورٲے 100 کوڑٕ۔ تۄہہِ ما آیہِ تھکاوٹ حض؟ ییٚتہِ چھُ اکھ بلیغ سوال اکھ بلاغتس منٛز۔ ییٚلہِ ژوٗر ووٚنُن، تتہِ ووٚنُن مرد گۄڈٕ۔ ییٚتہِ تۄہہِ کتھ یی نا سمجھ، تُہۍ پٔرۍزیو اللہ اکبر۔ مولوی صٲب ووٚن تۄہہِ یورے۔ ییٚتہِ ژوٗر ووٚنُن، تتہِ ووٚنُن مرد گۄڈٕ۔ ییٚلہِ زِنا ووٚنُن، بدکٲری ؤنِن، تتہِ ؤنِن زٔنۍ زِ۔ کیٛازِ ژوٗر چھِ أڑۍ زیادٕ مردٕے کران۔ آز تہِ وٕچھِو معاشرس منٛز۔ آز ییٚلہِ یہِ لو وو، افیئر ویفیئر کیٛاہ چھِ درٛامٕتۍ، اتھ چھِ اجہِ کورے دِوان زیٖر حض، اجہِ کورے۔ البتہ مردن گژھِ یِمن زیٖرن کُن گژھُن، مرد بنہِ بہادُر حض۔ اور تٔمِس مردس کرِ اللہ تعالیٰ پنُن سایہِ۔ اتہِ چھُنہ زٔنی، دعته امرأة ذات منصب و جمال، ییٚمِس خوٗبصوٗرت، خوٗبصوٗرت خصوٗصی، منصب واجِنۍ، بٔڑِس مٲلۍ سٕنٛز کوٗر دی گۄناہ خٲطرٕ دعوت، یہِ وَنٮ۪س یورٕ واپس، انی اخاف اللہ، بہٕ چھُس اللہ تعالیٰ ہس۔ تۄہہِ پوٚر نہٕ اللہ اکبر تہِ کِہیٖنۍ۔ ژوٗر ییٚلہِ ووٚنُن، مرد گۄڈٕ۔ ییٚلہِ بدکٲری، تَتہِ کیٛاہ وَنہٕ؟ رۄب سُنٛد کلام وٕچھِو حض، ترتیٖب تہٕ اسلوٗب وٕچھِو۔ تَوَے ہیٚکہِ نہٕ اکھ حرف کانٛہہ أنِتھ۔ أمِس کیٛاہ دِیِو؟ اچھا، اگر تہمت دی کانٛہہ بدامنی تہِ امن، أمِس دِیِو 60 دُرٕ، 20 دُرٕ چھِ فرق۔ یُس کٲنٛسہِ ہٕنٛدِس عزتس زاگہِ، عزتس حملہٕ کرِ، 20 چھِنا فرق۔ عقل چھِ ونان أمِس گٔژھ آسٕنۍ زٮ۪و ژٔٹِو، ژوٗرس چھُ اتھٕ ژٹُن، الجزاء من جنس العمل۔ أمِس ژٔٹ زن اللہ تعالیٰ عرشہِ پٮ۪ٹھٕے زٮ۪و۔ فلا تقبلوا لهم شهادة ابدا۔ أمۍ سٕنٛز گوٲہی مٲنۍزیو نہٕ وۄنۍ آیندٕ کینٛہہ۔ أمۍ سٕنٛز، یہِ چلہِ نہٕ نکاحس منٛز گواہ، ییٚمۍ تہمت دِژ کٲنٛسہِ۔ اور یتھ پٮ۪ٹھ تہِ چھُ سلفن اختلاف، زبردست اختلاف۔ أمۍ سٕنٛز اگر توبہٕ کوٚر، پتہٕ یِیا ماننہٕ۔ کینٛہہ سلف چھِ ونان توبہٕ کٔرِتھ تہِ نہٕ ماننہٕ۔ کٔمۍ سُنٛد؟ کیازِ أمۍ کوٚر داغدار نفر۔ یہِ چھِنہٕ لۄکٕٹ کتھ۔ اکثر چھِو تُہۍ مولوی صٲبس نِش بوزان، ییٚتہِ تہِ ٲسِو بوزان، ییٚمۍ اکھ مور تٔمۍ مٲر، مگر یہِ چھِنہٕ اکثر بوزان کہِ ییٚمۍ أکِس وول عزت، تٔمۍ وول سٲرسٕے انسٲنیتس عزت۔ ییٚمۍ أکِس بچو عزت، عام انسانس، تٔمۍ بچو زن، أمِس ژٔٹ اللہ تعالیٰ ہن زن عرشہِ پٮ۪ٹھٕے زٮ۪و، أمۍ سُنٛد مٲنۍزیو نہٕ کینٛہہ۔ کیازِ أمۍ ہا کوٚرُو نفر کیٛاہ؟ داغدار۔ توے چھُ قتلس زٕ گواہ۔ تیٚلہِ گژھِ قتل ثٲبت اسلامی قانوٗنس منٛز، جُڈِشری منٛز۔ مگر بدکٲری چھِ ژور۔ کٔژ حض؟ سٲری ؤنِو حض۔ اتھ چھِ زٕ ایکسٹرا۔ تِکیازِ ہُہ مورُکھ، سُہ مور اکے لٹہِ۔ مگر یہِ چھُ بار بار مران بِچارٕ، ییٚمِس تہمت آیہِ لگنہٕ۔ اگرچہِ یہِ صاف تہِ آسہِ، پاک تہِ آسہِ، مگر فطرتن لوٚگ نا أمِس داغ حض۔ مگر ییٚمۍ یہِ داغدار کوٚر، ییٚمۍ یہِ داغدار کوٚر، اللہ تعالیٰ ہن زن ژٔٹ أمِس کیٛاہ؟ پتہٕ چھُ قیامتُک مسلہٕ حض، اگر نہٕ توبہٕ کرِ۔ اگر یہِ نماز گُزار تہِ آسہِ، حٲج صٲب تہِ آسہِ مثلاً، مگر أمۍ آسہِ نہٕ معٲفی مٔنٛجمٕژ أمِس کینٛہہ، یہِ آسہِ بجہِ بجہِ عبادت کٔرِتھ جہنم کِس نارس منٛز، اللہ تعالیٰ بچٲیِن۔ یہِ چھِنہٕ لۄکٕٹ کتھ تہمت دِنۍ۔ کیازِ أمۍ کٔر بٔڑ وایلنس۔ أمۍ کٔر بٔڑ، آز پٔرِو تُہۍ 37 نماز انشاءاللہ۔ یتھ گژھن گٲنٛٹس زٕ ترٛےٚ نتہٕ آسٕنۍ۔ زنٮ۪ن خٲطرٕ رحمت، کورٮ۪ن خٲطرٕ رحمت، ماجٮ۪ن بیٚنٮ۪ن خٲطرٕ رحمت۔ اکھے اکھ زٕ مثال۔ اتھ چھِنہٕ راتھ تہِ کم۔ ییٚلہِ کوٗر زایہِ، اللہ اکبر، أمِس کورِ مٲنٛزِس گژھِ زُو ونُن۔ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم فرموو، من آل ثلاث بنات، یُس ترٛٮ۪ن کورٮ۪ن واتہِ، أکِس جایہِ دۄن کورنٕے، پتہٕ کرٮ۪کھ قدر، احترام، ادب ہیٚچھنایکھ، تربیت کرٮ۪کھ، بیٚیہِ کرٮ۪کھ نکاح، فلہ الجنہ۔ اتھ ونہٕ بہٕ کٲشِر لفظس منٛز، کوٗر چھِ جنتُک سامان۔ چھُ رسول اللہ صلی اللہ علیہ وسلم فرمان۔ مگر ییٚلہِ ژےٚ خۄش فہمی گژھی، بہٕ چھُس پانٛژن کورٮ۪ن ہُنٛد مول، پتہٕ آسکھ ودان ژٕ مولوی صٲبنِس دُعاہس پٮ۪ٹھ۔ کورِ گٔے پوٚز، مگر دیندار کورِ، سُہ چھُ جنتُک سامان۔ نتہٕ آسن کٲنٛسہِ 10 کورِ، یِم آسن سکِن ٹایٹ لٲگِتھ پکان، یِمے آسن بے پردٕ حض، یِمن آسہِ نہٕ أمۍ زانٛہہ سورہ نوٗر ہوومُت۔ یہِ چھا شہمت تہٕ نعمت وۄنۍ؟ کورِ ووٚنُن جنتُک سامان اور بیٚنٮ۪ن تہِ ووٚنُن جنتُک سامان۔ من عال ثلاث اخوات تہِ چھُ آمُت۔ کیٛازِ کینٛژن چھِ کورِ آسان، بیٚنہِ چھِ آسان۔ کوٗر گٔے بٔڑ، یہِ بنے موج تہِ وۄنۍ۔ أمِس دوٚپُن، "الجنت تحت اقدام الامہات۔" اتھ کرٕ بہٕ کٲشُر شرح۔ اگر جنت چھُے ژھانڈُن، ماجٮ۪ن ہٕنٛدٮ۪ن کھۄرن تل روز۔ أمۍ سُنٛد وفادار چھُکھ، جنتس گژھکھ۔ ہما نارک، ہما جنتک۔ اگر ژٕ رۄبہٕ سُنٛد کوٗتاہ فرما بردار آسکھ، مگر ماجہِ آسکھ بُتھ پھِران، ان اشکر لی، مےٚ کٔرۍ زِ شُکریہ۔ شُکریہ چھُنہ لُکن تہِ کرُن یُس خٲر کرِ، مگر أکسٕے ووٚنُن شُکریہ قرآنس منٛز، ولوالدیک، بیٚیہِ کٔرۍ زِ۔ یہِ چھُ، اتھ رشتس چھُنہٕ جوڑے حظ، اتھ چھِنہٕ لفظٕے، لفظٕے چھِنہٕ اتھ۔ اگر کانٛہہ دپہِ نا بہٕ ژٹہٕ جگر پنُن، پنٕنۍ کِڈنی کڑٕ بہٕ، پتہٕ دِمہٕ بہٕ کٲنٛسہِ پریکٹیکل، سُہ چھُ موج خاص تر۔ نہ چھُ دُنیاہَس منٛز وٕنکیٚس آرٹیفِشل چلان واریاہ، أنٛدرٕ اکھ نٮ۪بر بیٛاکھ، اکثر چھُ آرٹیفِشل۔ جگرا، میانہِ جگرا أڑۍ ونان، جگرا، أڑۍ چھِ أنٛدرٕ چھِ جگرے ژٹان أڑۍ۔ مگر مول کوٗتاہ تہِ آسہِ نیٚچوٗ تہِ کوٗر، سنگ دِل تہِ نافرمان تہِ، مگر ییٚلہِ أمِس نیٚچوِس دُکھ آسان، أمِس آسان پانس دُکھ، خبر فاروق چھا ٹھیٖکھٕے؟ اور کۭتیاہ خۄش قسمت تِم اولاد یِمن مول موج چھُ وُنہِ تہِ، اور کۭتیاہ محروم گٔے تِم اولاد یِمن یہِ دولت تہِ یہِ ڈٲلۍ روٗز نہٕ کِہیٖنۍ۔ اور انشاءاللہ اللہ تعالیٰ کرِ تِمن جنت الفردوسس منٛز عطا۔ یہِ چھا لۄکٕٹ کتھا؟ ففیہا فجاہد فإن الجنت تحت رجلیہا۔ یہِ لفظ چھُ الجنت تحت اقدام الامہات۔ یِم لفظ، خٲلی یِم لفظ، یِم چھِ سندن ضعیف، یِم لفظ۔ مگر الحمدللہ، اتھ حدیثس چھِ شٲہد واریاہ۔ سٲری پٔرِو الحمدللہ۔ بیٛاکھ حدیث چھُ صحیح۔ بہٕ حظ کرا جہاد، فرموس، موج چھے سا زندے؟ اہن حظ زندے۔ بُڈٕ موج، فرموس، ففیہا فجاہد۔ تِکیازِ ماجہِ ہٕنٛدٮ۪ن کھۄرن تل تہِ چھی توحید خٲطرٕ تہِ مِلہِ جنت۔ توحید خٲطرٕ اگر لڑِ کانٛہہ، ییٚمہِ سۭتۍ تہِ کیٛاہ مِلی؟ أکِس جایہِ چھُ آمُت، أکِس جوانس ووٚنُکھ، یِتھ کٔنۍ ودنٲیِتھکھ نیران نیران، تِتھے کٔنۍ اسناوکھ واپس، جاؤ۔ تِتھے کٔنۍ اسناوکھ۔ ییٚتٮ۪ن پیوٚو مےٚ ضِمنن یہِ تہِ یاد حظ۔ اللہ اللہ، کتہِ تام پوٚر مےٚ، نصیحت چھِ سانہِ، حدیث چھُنہٕ کینٛہہ، نصیحت۔ بۄہرِ منٛز بٔر أکۍ موج حظ، بٕڑٕ موج، پکناوان چھُس، یِتھ کٔنۍ اولڈ ہوم وغیرہ چھِ آسان۔ یہِ موج چھِ أمِس بۄہرِ منٛزٕے ونان، گوٚبرا، ٹھیٖکٕے چھُکھا؟ آہا، واہ واہ۔ موج کتھ منٛز؟ یہِ ونان أمِس بۄہرِ منٛزٕے، ٹھیٖکٕے چھُکھا؟ واریاہ چھِ ونان، کوٗتاہ اوٚنُتھ، کوٗتاہ زیوٗنُتھ، مگر یہِ چھِ وٲحد ہستی، یہِ چھِ ونان، ٹھیٖکٕے آوُکھا؟ یہِ چھِ أمِس 1 بجہِ رٲتھ تہِ ونان، آوُکھا؟ 2 بجہِ تہِ ونان، آوُکھا تہٕ درٛاوُکھا؟ یِمن کٔرِو حظ للہٕ مت لاے، اور تِم کٔرِن پننٮ۪ن بچن للہٕ مت لاے۔ کورِ پٮ۪ٹھ ٲس کتھ چلان وٕنکیٚس۔ دپان أکۍ مٲلۍ نو بچہِ زاے أمِس۔ یہِ چھُ عکاظ نیران سعودی عربیس منٛز مشہوٗر اخبار۔ یہِ چھُ اوتھنٹک حظ۔ نو نیٚچی زاے، پتہٕ زاے دٔہِم کوٗر أمِس۔ کٔژ کورِ؟ پتہٕ گوٚو مشہوٗر یہِ عربن منٛز، دُنیاہس منٛز گوٚو مشہوٗر یہِ۔ یا لیلی اسود، میٛٲنۍ کرٛہِنۍ راتھ، میٛٲنۍ کرٛہِنۍ راتھ۔ ییٚلہِ اوس زنانہِ وَنہِ کیٛاہ زٲے، چھِنہ وَنان اکثر حظ أمۍ ڈیلیوری ییٚلہِ گژھان، کوٗر، ہاے میٛٲنۍ شہمت، کرٛہِنۍ راتھ۔ مےٚ اوسا یی وٕچھُن وۄنۍ، یہِ کیٛاہ ووٚن؟ وٕنکیٚس وَنہٕ نہٕ بہٕ سورُے حظ۔ دَپان یہِ مول گوٚو بوٚڑ، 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 بُجرَس منٛز گوٚو یہِ۔ یہِ حظ ترٛٲو نیٚچوِو۔ بہٕ دَپہٕ نہٕ سٲری نیٚچوۍ چھِ یی کَران۔ نیٚچوۍ تہِ چھِ رحمت، مرنہٕ وِزِ تہِ، مرنہٕ پتہٕ تہِ، مگر یِم صالح آسن، اللہ تعالیٰ ہس کھوژن وٲلۍ۔ یِم گٔے شِہِلۍ کُلۍ۔ ژھری مکان بناوکھ ژٕ، یِم گٔے شِہِلۍ کُلۍ۔ یہِ حظ درٛاو، یہِ تھووُکھ أکِس ٹٮ۪نٹس منٛز۔ ییٚمِس کاکہٕ سُنٛد سورُے اوس، یہِ کوٚرُکھ بے دخل، یہِ کتھ منٛز روٗز؟ یہِ حظ گوٚو بُجرس منٛز تیوٗتاہ، أمِس روٗد نہٕ گاشی وُنہِ۔ اتہِ چھِ گندگی تہِ آسان أمِس، ژھۄٹھ تہِ آسان۔ اچانک آے أمِس بچہِ اکھ، اکھ انسان آو اچانک۔ یہِ چھُ أمِس اتھ ڈُوَن پھشا دِوان۔ کتھ؟ یہِ چھُ عکاظس منٛز حظ۔ اور غالباً چھُ علامہ عبدالرحمن ناصر صٲب تہِ یہِ حظ یہِ بیان کران۔ یہِ حظ، یہِ چھُ أمِس صاف کران کُس؟ اور اَمہِ پتہٕ چھُ یہِ ژھۄٹھ تُلان۔ یہِ چھُ آمُت، أمۍ کوٚر أمِس سرٛان تہِ۔ اور أتی کٔرنَس اَتھَن مۄنہِ۔ یہِ چھُ أمِس واپس کران اَتھَن مۄنہِ۔ دوٚپنَس، "گوٚبریا، تُہۍ کَم؟" اَتھ کوٚر مےٚ کٲشِر پٲٹھۍ۔ "گوٚبریا، تُہۍ کَم؟" یا بُنَیَّ مَنْ أَنْتَ؟ أَوْ مَنْ أَنْتِ؟ ژٕ کۄس؟ ژٕ کَم؟ یہِ ما وَنہِ وۄنۍ کۄس؟ ہُہ ما چھُ کلامٕے کران؟ دوٚپُس، "بابا"، یہِ گوٚو پَتہٕ مشہوٗر، "بہٕ گٔیَس چٲنۍ سیاہ راتھ۔ ییٚمِس ژٕ سیاہ راتھ اوسُکھ نا، بہٕ گٔیَس سۄے سیاہ راتھ۔" یہِ مول ووٚتھُس واپس، چشمن اوس نہٕ گاشی۔ دوٚپُس، "گوٚبرا، ژٕ چھَکھا مےٚ سیاہ راتھ؟ میانہِ سارے راتہٕ گٔژھِنۍ ژےٚ قۄربان۔ ژٕ چھَکھ مےٚ چمکدار راتھ۔" یہِ گٔے کوٗر حظ، ییٚمِس یہِ سیاہ راتھ ٲس وَنان۔ دوٚپنَس، "میانہِ سارے راتہٕ کیٛاہ؟" ییٚلہِ کورِ آسَکھ نا کھۄنہِ تُلان حظ، نیت ٲسۍ زِ تھاوان، یہِ چھِ مےٚ جنتُک سامان۔ زٕہٕنۍ ٲسۍ زِ نہٕ زٕ نظر کران کٔمِس؟ یہِ چھِ بد امنی۔ یِمن کیٛاہ چھُ؟ أکِس ٲس رانی پٮ۪ٹھ نیٚچوٗ اور بیٛاکھ بچہٕ اوس بِہِتھ، اگرچہِ سندس منٛز کلام چھُ، مگر معنی چھُ صحیح۔ اور یہِ کۄس تہٕ یہِ کۄس؟ عرض کوٚرُن، "یا رسول اللہ، هذا ابنی وهذه ابنتی، یہِ چھم کوٗر۔" اور هلا سویت، برابر کر، یا تھاوُن یہِ پتھر دۄنوَے، یا تھاوُن ہُتہِ بیٚکِس رانہِ پٮ۪ٹھ۔ هلا سویت۔ اور کورِ مالٮ۪ن چھُ سلوٹ، یِمن کورِ آسن ترٛےٚ، ژور، زٕ، اکھ، 10 تہِ، مگر اَمہِ پتہٕ آسہِ تِمن گاش دِوان، دیٖنِ رحمتُک گاش، تِمن چھُ سلوٹ حظ، تیُتھ خۄش قسمتٕے چھُنہٕ کانٛہہ۔ بہٕ یِمہٕ واپس أکِس دۄن مِنٹن، 3 مِنٹ، 3:30، 7:30 حظ۔ مٔزوٗرن خٲطرٕ رحمت، امن۔ نبی رحمت صلی اللہ علیہ وسلم فرمو امنٕکۍ علم بردارن، "اعطوا الأجير قبل أن يجف عرقه"۔ أمِس مٔزوٗرس ٲسۍ زِ عٲرق شِٹھانہٕ برونٛٹھ کیٛاہ؟ اسلامس منٛز چھُنہٕ مٔزوٗر دۄہ کینٛہہ، بلکہِ پرٛٮ۪تھ دۄہ چھُ مٔزوٗر دۄہ۔ مٔزوٗرس ٲسۍ زِ قدر کران، یِہوٚے گوٚو مٔزوٗر دۄہ۔ سنن ابن ماجہ کتاب التجارتس منٛز چھُ صحیح حدیث۔ یہِ مٔزوٗر بِچار چھُ شیہلان، ییٚلہِ رۄپیس 500 وٕچھان چھُ یہِ وقتس پٮ۪ٹھ۔ أمِس چھُ آسان خوٗن تہِ عٲرق درٛامُت حظ۔ ییٚلہِ اَتھ تہِ أمِس کانٛہہ شالہٕ بٹوار کرِ، أمِس کیٛاہ حظ گژھِ بِچارس؟ أمِس چھِ آسان یِمے کورِ پیاران، یہِ بب کر یی واپس۔ یہِ سیرِ تُلۍ تُلۍ تہِ اورٕ، یِم کنہِ تُلۍ تُلۍ۔ یہِ چھُ آسان أمِس پیاران۔ اور یِنہٕ ژےٚ زانٛہہ تک ٲسی گژھان، ییٚلہِ مول آسہِ نیران صُبحٲے گانجہِ بان ہٮ۪تھ، پرٛٲنِس سایکلس پٮ۪ٹھ، یہِ چھُ ژےٚ بوٚڑ منسٹر تہِ بوٚڑ وزیر اعظم۔ ژٕ چھُکھ نا پتہٕ پتہٕ آسان پروٹوکالس، سیلفین تہٕ کلفین۔ امہِ کھۄتہٕ بوٚڑ بادشاہ کُس چھُ چٲنِس گرس منٛز؟ یہِ مول تہِ موج۔ أمِس کھۄتہٕ پروٹوکال کٔمِس گژھِ آسُن؟ ہے، کتھ کر حظ۔ أمِس کھۄتہٕ چھا کانٛہہ کِنگ؟ واللہ، ییٚلہِ أمۍ سُنٛد جنازٕ چھُ وۄتھان، ژےٚ کوٚرتھن ییٚمہِ دُنیاہُک بوٚڑ بادشاہ۔ اور اتھ گرس چھُ بوٚڑ تاون پٮ۪وان۔ اکہِ طرفہٕ سارے بونہِ تہِ کُلۍ تہِ چمن، تِم سارے بونہِ گژھن أمِس ماجہِ برابر کِہیٖنۍ، یُتھ شہجار چھُ أمِس ماجہِ۔ مےٚ وٕچھ موجا اکھ، أمۍ سٕنٛدِ ماجہِ اوسُس بہٕ، پھٮ۪پھر ٲسۍ سٲرسٕے درٛامٕتۍ۔ بہٕ اوسُس أمِس تیٖلس حظ علاج کران، تیٖلس پٮ۪ٹھ۔ مےٚ دوٚپ، سُے کرِ استعمال۔ تٔتھۍ اوسُس بہٕ قرآن پران۔ خطرناک چھِ أمِس حالت گٔمٕژ۔ یہِ وَنان مےٚ اَمہِ ساتہٕ تہِ، یہِ چھُ پرٛیکٹِکل اوترٕ، دَپان، "مولوی صٲب، یِمن میانٮ۪ن شُرٮ۪ن آس تہٕ نصیحت کران، یِم آسان سکوٗٹر چلاوان وارٕ وارٕ، مران مران تہِ وَنان، یِمن بچن میانٮ۪ن کر تہٕ وصیت۔" ییٚمِس 1% گوٚبہِ 900 منٛز، مول یا موج، 1%، 99 چھنہٕ کتھٕے، أمِس کھۄتہٕ ذلیل چھُنہٕ کانٛہہ۔ یہِ عٲلِم تہِ ٲسۍتن ونان پانس، مولانا، ڈاکٹر تہٕ انجینئر ٲسۍ، یہِ گوٚو پننہِ جایہِ حظ، پننہِ جایہِ، مگر یہِ چھُ پننہِ جایہِ۔ ژٕ چھُکھا أمِس مٲلِس ماجہِ ونان، بہٕ دپہٕ نہٕ سٲری، ژٕ کُس گوٚیکھ؟ ییٚلہِ یہِ گوٚو نہٕ کٕہٕنۍ تہِ، ژٕ کُس گوٚوُکھ پتہٕ؟ اَمہِ پتہٕ مٔزوٗرن، اَمہِ پتہٕ مسکیٖنن، غریٖبن، محتاجن خٲطرٕ امن۔ اکٕے مثال، نبی صلی اللہ علیہ وسلمو فرمو، یُس غریٖبن تہٕ مۄنٛڈن آسہِ واتان، الساعی علی الارامل، أکِس جایہِ ارملہ، والمساکین کالمجاہد فی سبیل اللہ، زن چھُ اللہ تعالیٰ سٕنٛدِ وتہِ منٛز جہاد کران۔ کُس حظ؟ یُس مۄنٛڈن آسہِ واتان۔ زن اوس راتس پران تہجد، زن اوس دۄہس روزان روزدر۔ بخاری کتاب الادب۔ فرمووُکھ، اگر بہٕ أکِس رٮ۪تس کرٕ اعتکاف۔ کۭتِس؟ دٔچھُن کھووُر ٲسۍ زِ وٕچھان، کانٛہہ ما چھُ ترسان غُربت خٲطرٕ۔ پننہِ کورِ گٔیے ژےٚ آباد، مگر أمِس ہمسایس تہِ ٲسۍ زِ وٕچھان، أمِس ما چھِ 40 ؤرشہِ کورِ گٔمژٕ، غریٖب کورِ پتھر پیٚمژٕ۔ یہِ چھِنہ دیٖندٲری حض؟ دیٖندٲری گٔے نہٕ صرف مۄنہِ کرنہِ قرآنِ مجیٖدس۔ دیٖندٲری چھِ یِمن یتیٖم بچن ٲسۍ زِ مۄنہِ کران۔ یہِ چھُ قرآن ہیٚچھناوان۔ یہِ چھُ ٲخری پیغام اکھ زٕ حض۔ نبی صلی اللہ علیہ وسلم فرماوان، رٮ۪تس اعتکاف، صحیح حدیث، مسجد نبویس منٛز۔ تۄہہِ یہِ پانے وۄنۍ سمجھ عظمت کۭژاہ چھِ۔ رسول اللہ اعتکاف کرن وٲلۍ رٮ۪تس، بیٚیہِ کتہِ؟ اللہ تعالیٰ واتنٲیِن سارنٕے اَسہِ۔ فرمووُکھ، "احب الی ان امشی مع ذی حاجۃ"، مےٚ چھُ اَمہِ کھۄتہٕ پسنٛد کٲنٛسہِ ضروٗرت منٛدس سۭتۍ پکُن، تٔمۍ سٕنٛز ضروٗرت پوٗرٕ کرٕنۍ۔ اَمہِ کھۄتہٕ چھُم پسنٛد یُس کٲنٛسہِ ہٕنٛز سختی کرِ دوٗر۔ رسول اللہ صلی اللہ علیہ وسلم فرماوان، اللہ تعالیٰ کرِ أمۍ سُنٛد دُنیا تہِ ٲخرت چہِ سختی دوٗر۔ "من کان فی حاجۃ اخیہ کان اللہ فی حاجتہ"۔ یُس کٲنٛسہِ ہٕنٛز ضروٗرت آسہِ پوٗرٕ کران، اللہ تعالیٰ چھُ أمۍ سٕنٛدٮ۪ن۔ صحیح بخاری کتاب الادب، صحیح مسلم کتاب البر والصلۃ والادب۔ مہمانن امن۔ فرمووُکھ، یُس ایماندار آسہِ، أمِس پزِ پننِس مہمانس عزت کرُن۔ "فلیکرم ضیفہ"، یُس مےٚ شروعس منٛز حدیث پوٚر، بخاری کتاب الادب، باب اکرام الضیف۔ ہمساین امن۔ فرمووُکھ، یُس مومن آسہِ، "فلا یؤذ جارہ"، سُہ ما دِیِن کٔمِس؟ ہمسایس ایذا۔ اتھ منٛز دِن جٲے تہِ، تٲویٖز تہِ، دُہ تہِ، باقٕے چیٖز تہِ۔ فرمووُکھ، یُس ایماندار آسہِ، أمِس پزِ خٲرُک کلام کرُن، گوٚو نا امن؟ نتہٕ پزٮ۪س ژھۄپے کرٕنۍ، نتہٕ پھٔلۍ بدامنی۔ امہِ پتہٕ اکھ کلام، یہِ حض اکھ چیٖز، جاندارن خٲطرٕ، سارنٕے انسانن خٲطرٕ امر۔ یہِ گژھِ مےٚ زیوٗٹھ پہن واریاہ، البتہ اکھ مثال، جاندار چھنہٕ کتھٕے، جانور چھنہٕ، جانورن خٲطرٕ تہِ امر۔ فرمووُکھ، یہِ اوٗنٹ کٔمۍ سُنٛد؟ صحیح حدیث چھُ، اور یہِ چھُ میریکل۔ "ھذا یشکو الی"، یہِ چھُ مےٚ شکایت کران۔ أمِس چھُ پنُن مٲلِک لوڈ تھاوان زیادٕ، مگر کھیٛاناوان چھُس کم۔ فرمووُکھ، یُس جانورس ترٛایہِ داغ زالٮ۪س، لعنت ٲسِن تٔمِس پٮ۪ٹھ۔ بے شمار۔ اگر أسۍ جانور تہِ امن کرو کتھ، اسلام کرو کتھ، کم از کم لگہِ ڈیلی اگر پرو أسۍ، اکھ رٮ۪تھ لگہِ کم از کم اتھ۔ یتھ پٮ۪ٹھ کرٕ بہٕ اکتفا۔ ییٚتہِ جانور، ییٚتہِ انسان، ییٚتہِ تتہِ، یہِ چھِ حٲرتٕچ کتھ اور عجیب تہٕ لامثال کتھ۔ تتہِ چھِ بے جانن خٲطرٕ تہِ امن، حضرت محمد رسول اللہ صلی اللہ علیہ وسلم اور اسلام۔ فرمووُکھ، یُس اکھ کُل ووِ، "ما من مسلم یغرس غرسا"، اکھ کُل ووِ، پتہٕ کھیٚیہِ تتھ انسان کانٛہہ تتھ کُلِس، کانٛہہ کرِ ژوٗر حض، کانٛہہ ژٹہِ حض، یا کھیٚیہِ تتھ جانور کانٛہہ، "الا کانت لہ صدقہ"، وون وٲلِس چھُ توتہِ صدقہٕ۔ سُہ آسہِ کٲنٛسہِ ژوٚٹمُت حض، مگر أمِس کیٛاہ چھُ؟ یتھ تل وۄنۍ لُکھ چھِ حجار آسان کران، تمیُک حال کیٛاہ آسہِ؟ اور بیٚیہِ کِس صحیح حدیثس منٛز، اگر قیامت واتہِ، چٲنِس اتھس منٛز آسہِ کُل، ژٕ آسکھ پلانٹیشن کران، فارسٹیشن کران، کوٗشش کٔرزِ کُل ؤوِزِ، اگر قیامت تہِ گژھِ۔ کیٛاہ کٔرزِ کوٗشش؟ اور بیٛاکھ صحیح حدیث مبارک، یُس کُل ژٹہِ ہنٛگہٕ تہٕ منٛگے۔ سٲنۍ جنگل وٕچھِو کتہِ چھِ آز، الا ماشاء اللہ۔ مےٚ چھُ باسان تِم چھِ وۄہوان اَسہِ۔ سٲنۍ دٔریاو وٕچھِو، سون ڈل وٕچھِو، سون جہلم وٕچھِو۔ سانٮ۪ن عملن ہُنٛد اثر چھُ کتھ پٮ۪ٹھ تہِ؟ بدامنی ہُنٛد۔ "ظہر الفساد فی البر والبحر"۔ امنُک ضد کیٛاہ چھُ؟ فساد۔ اللہ تعالیٰ فرماو، خۄشکین تہِ سمندرن منٛز چھِ بدامنی گژھان۔ "بما کسبت ایدی الناس"، لُکن ہٕنٛدیو کرتوٗتو سۭتۍ۔ یِم چھِ زٕ پولوٗشن حض۔ اکھ گوٚو ظٲہری pollution, water pollution, soil pollution, air pollution وغیرہ وغیرہ، ساؤنڈ پولوٗشن۔ یِمو پولوٗشن، یِم تہِ چھِ وٕلٹہٕ حض۔ اسلام چھُ یِمن تہِ سدباب کران۔ یِمو پولوٗشنو کھۄتہٕ چھُ خطرناک پولوٗشن، سُہ گوٚو گۄنہن ہٕنٛدۍ پولوٗشن۔ اکھ روایت چھِ، مگر یہِ چھِ ضعیف روایت، مگر معنی چھُ اتھ تہِ صحیح۔ ییٚلہِ نفر چھُنہ اپُز ونان، 1 میٖل چھُ أمۍ سٕنٛدِ مُشُک ونو نہٕ پھکہٕ سۭتۍ ژلان فرشتہٕ۔ چھُنہ پولوٗشن؟ کوٗتاہ؟ 1 میٖل۔ کٔمِس سۭتۍ؟ شرک، بدعت، بے شرمی، شراب، امہِ کھۄتہٕ کیٛاہ چھُ پولوٗشن؟ نفرن چھُ زبردست ہوٹل بنوومُت حض، بہٕ دپہٕ نہٕ ساروی، زبردست، اتھ چھِ مُشکِنۍ ادفر، سینٹ حض، مگر یہِ چھُ شراب کٕنان۔ تۄہہِ کیٛاہ باسان حض؟ یہِ چھُنہ پولوٗشن؟ یہِ چھُنہ پولوٗشن حض؟ حویلی چھِ نفرس، لابی چھِ نفرس، یِم چھِ شانگوٗنٮ۪ن پٮ۪ٹھ زار گِنٛدان۔ اَمہِ کھۄتہٕ کیٛاہ بوٚڑ پوٚلوٗشن؟ تَوَے گژھِ أنٛدروٗن تہِ صاف آسُن، بیروٗن تہِ صاف آسُن۔ ژٕ لیکھکھ پٮ۪ٹھ کَنۍ الطہور شطر الایمان، تَلہٕ آسان ژھۄٹہٕ ڈیر۔ کم من قارئ القرآن والقرآن یلعن۔ کۭتیاہ چھِ قرآن پران، قرآن چھُ یِمنٕے پرن والٮ۪ن لعنت آسان کُنہِ ساتہٕ کران۔ ژےٚ ویٚسہِ نہٕ یہِ، ژٕ چھُکھ اتھ منٛز پانے یِوان۔ بہٕ اوسُس عرض کران، نبی رحمت صلی اللہ علیہ وسلمو فرمو، ییٚمہِ سِدرہ کُل ژوٚٹ صحیح سندٕ سان۔ کیٛاہ ژوٚٹُکھ؟ کُل ژوٚٹُن سِدرہ۔ قطع اللہ رأسہ ثم صبہ الی النار۔ اللہ تعالیٰ ژَٹہِ أمۍ سُنٛد کلہٕ پانے، پتہٕ لگایس جہنمہٕ کِس نارس منٛز۔ اکہِ طرفہٕ سٲری امپورٹنس افاریسٹریشن، بیٚکہِ طرفہٕ اکھ یہِ حدیث مبارک۔ فرموکھ، من کانت لہ زرع، ییٚتہِ چھِ سٲری زمیٖندار الحمدللہ، اللہ تعالیٰ کٔرِنو برکت، خاص طور ایمان کِس زمیٖنس۔ فرموکھ، ییٚمِس زمیٖن آسہِ، ٹاٹھیا یاد چھُکھ حض تھاوان، ییٚتہِ عُشُر چھُ آمُت، زکوٰۃ چھُ آمُت، باقٕے چیٖز، تَتہِ فرموکھ، یُس زمیٖن آسہِ، سُہ گژھِ نہٕ بیکار تھاوُن زمیٖن۔ فلیزرع۔ آز چھِ پران أسۍ ایگریکلچرس منٛز، اگر زمیٖن تھاوو یِتھَے کٔنۍ فضوٗل، اَتھ زمیٖنَس کوٗتاہ فرق چھُ پٮ۪وان۔ کیٛاہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تَوَے چھُ بخاری شریفس منٛز اکھ کمپلیٖٹ کِتاب، حدیث نہٕ کینٛہہ، کِتاب، کتاب المزارعہ۔ مزارعہ معنی گوٚو ایگریکلچر۔ ییٚتہِ صلات، زکوٰۃ، صیام، قیام، عمرہ، مناسک، تَتہِ چھُ مزارعہ تہِ، تَتہِ چھُ مساقات تہِ، تَتہِ چھُ ڈریس تہِ، تَتہِ چھُ زیٖنت تہِ، تَتہِ چھُ وکالت تہِ، کتاب الوکالہ، تَتہِ چھُ کتاب القضا، ججمنٹ، تَتہِ چھُ کتاب الطب، میڈیسن، کتاب المرضی۔ یہِ گژھِ نہٕ زیوٗٹھ واریاہ۔ اللہ تعالیٰ ہس منٛگو دعا، پروردگارا امن کر عطا، امن زندگی کر عطا۔ یہِ خطاب بناو سٲنۍ زندگی۔ یتھ جماعتس منٛز ییٚمِس تہِ بیٚیہِ سکوٗنی، یتھ سٲرسٕے امتس منٛز بیٚیہِ، تِمن سارنٕے کر امن عطا۔ اللہ اَسہِ دِ پنُن امنُک دیٖن، دیٖنِ اسلام سمجھنُک توفیق۔ سانہِ زندگی منٛز اسلام۔ پروردگارا، مسلمان بناوُکھ ماموم، ماموم تہِ محفوظ، نم تہِ ماز بناوُکھ مسلمان۔ پروردگارا، فلسطینس کر رٲچھ، مسجد اقصاہس کر رٲچھ۔ اللہ، حرمین شریفینن کر رٲچھ، عالم اسلامس کر رٲچھ۔ مسلمان بناوُکھ پٔزۍ پٲٹھۍ متحد، مامون، امن کر عطا۔ خاص کر کٔرۍ زِ قبرِ منٛز امن، ٲخرتس منٛز امن، محشر کِس مٲدانس منٛز امن۔ سارنٕے مالٮ۪ن ماجٮ۪ن کٔرۍ زِ امن، ییٚمِس درٛامُت تٔمِس کٔرۍ زِ تتہِ امن۔ مولانا گُلزار صٲبس، بدقسمتی سان مےٚ اوس واریاہ تڑپ بہٕ واتہٕ ہا تور، یہِ حض یہِ، مگر مجبوٗرن سُہ چھُ سٲنۍ موج تہِ حض، حال حالٕے گُزرے یِمن موج۔ اللہ تعالیٰ کٔرِن تِمن غریقِ رحمت، غریقِ مغفرت۔ پروردگارا، أمِس سانہِ ماجہِ کٔرۍ زِ لحد منور، تٔمۍ سٕنٛز قبر بنٲے زِ امنُک باغ، جنتہٕ کٮ۪ن باغن منٛز اکھ باغ۔ پروردگارا، تٔمِس کٔرۍ زِ کروڑ کروڑ مغفرت۔ ییٚمِس تہِ یِمن سۭتۍ دُنیا منٛز درٛامُت مول یا موج، تِمن کٔرۍ زِ مغفرت۔ رب ارحمہما کما ربیانی صغیرا۔ اکھ گوٚو سٲنۍ دُعا، بیٛاکھ گوٚو رب ونان اورے قل، ژٕ وَن، اورے ہیٚچھناوان۔ گوٚو رب ارحمہما کما ربیانی صغیرا۔ پروردگارا، سانہِ زندگی کر امن عطا۔ پروردگارا، سانٮ۪ن اولادن کر امن عطا۔ سانٮ۪ن مالٮ۪ن ماجٮ۪ن پوشناو اَسہِ۔ ییٚمِس یہِ نعمت بڑے اور سُہ چھُ فراقِ زندگی کران بسر امہِ نعمت بدلہٕ۔ پروردگارا، پنُن سہارٕ کرُس عطا۔ اکہِ طرفہٕ ییٖژاہ عظیٖم ہستی مول موج اور باقی نعمتہٕ، بیٚکہِ طرفہٕ لچھِ بزو ماجو کھۄتہٕ چھُ اللہ تعالیٰ رحیٖم۔ ستتھ نہٕ حض کینٛہہ، یہِ چھُ غلط۔ کرور بدیو ماجو کھۄتہٕ۔ اَسہِ تھاو پننِس رحمتس منٛز۔ پروردگارا، اَسہِ کر نیک تہٕ عظیٖم زیادٕ زیادٕ ڈاکٹرز عطا، انجینئرز عطا۔ اَسہِ کر رٕتۍ رٕتۍ علماء زیادٕ زیادٕ عطا، محدثین تہٕ مفسرین کر عطا۔ سٲنِس أکِس اَتھس منٛز ٲسِن قرآن مجیٖد، بیٚکِس منٛز ٲسِن میڈیکل ساینس، أکِس اَتھس منٛز ٲسِن بخاری، مسلم، ترمذی، بیٚکِس اَتھس منٛز ٲسِن اناٹامی، فزکس تہٕ کیمسٹری۔ پروردگارا، اَسہِ کر دُنیا تہِ آباد، ٲخرت تہِ آباد۔ یتھ مسجد شریفس کٔرۍ زِ رٲچھ، ییٚتہِ کِس انتظامیس کٔرۍ زِ رٲچھ، ییٚتہِ کِس خطیٖب محترمس کٔرۍ زِ رٲچھ، امام محترمس کٔرۍ زِ رٲچھ۔ محترم میٲنۍ عزیٖز بٲے، محترم بشیٖر صٲب، پروردگارا، یہِ کرُن دُنیا تہِ ٲخرت کیو بشارتو سۭتۍ مالا مال۔ أمۍ سُنٛد اولاد، میون لۄکٹے جگر عزیٖز سٹوڈنٹ، اللہ تعالیٰ بنٲیِن تٔمِس عظیٖم عالمِ دیٖن۔ ییٚمہِ علاقٕچ شان بنٲنس اللہ تعالیٰ۔ مےٚ چھِ پنٕنۍ ہمسفر تہِ پنٕنۍ عزیٖز اولاد، سٹوڈنٹس، اللہ تعالیٰ بنٲیِن یِمن عظیٖم فقہا، عظیٖم عالمِ دیٖن۔ یتھ جماعتس سۭتۍ، یتھ جماعتس منٛز چھِ واریاہ لۄکٕٹۍ لۄکٕٹۍ بچہِ، وُنیُک تام چھِ یِتھے کٔنۍ برابر۔ تقریباً گوٚو 1.5 گٲنٛٹہٕ اَسہِ حض ہِلے نہٕ یِم لۄکٕٹۍ بچہِ، بیٚیہِ بُزرگ ہٮ۪تھ۔ یہِ چھِ تہنٛزِ ایٖمانٕچ اور شوقٕچ دٔلیٖل تہِ ثبوٗت حظ۔ اللہ تعالیٰ کٔرِنو اَتھ برکت، اَتھ دیٖنَس رٲچھ کرنُک توفیٖق، سانٮ۪ن مالٮ۪ن ماجٮ۪ن کٔرِن مغفرت۔ پروردگارا، سانٮ۪ن مالٮ۪ن ماجٮ۪ن کر مغفرت۔ یِم تہِ سٲنۍ رٕتۍ حاجت، تِم کر روا۔ سٲنۍ رٕتۍ سوال، تِمن کر اجابت۔ پروردگارا، اسہِ مسلمانن کر یٲری، سون دُنیا تہِ کر آباد، ٲخرت تہِ کر آباد۔ مےٚ چھُ یتھ مجلس منٛز محترم ظہور صٲب پنُن لۄکٹُے جگر عزیز، اللہ تعالیٰ تھٲیِن یِمن پننِس رحمتس منٛز۔ یِم تہِ دوٗرِ دوٗرِ پٮ۪ٹھ، نزدیٖک نزدیٖک پٮ۪ٹھ چھِ یور مہمان آمٕتۍ، اللہ تعالیٰ أننکھ دُنیا تہِ آباد، ٲخرت تہِ آباد۔ جمعیت اہل حدیث جموں کشمیرس تھٲیِن اللہ تعالیٰ آباد، تتھ سۭتۍ تھٲیِن عالمِ اسلامس آباد، عالمِ اسلامس کٔرِن رٲچھ، مسلمانن کٔرِن اللہ تعالیٰ رٲچھ۔ اسہِ بنٲیِن سارنٕے پانہٕ ؤنۍ نم تہِ ماز، فتنو فسادو نِش، دِلہٕ کیو بٮ۪مارِ نِش رٔچھِن اللہ تعالیٰ۔ مےٚ اوس یِوان یِوان پنُن لۄکٹُے جگر اکھ پنُن فوٹو ہاوان۔ اکھ وقت ریش مبارک اوس تِمن یوٗتاہ، آز چھُ تکلیٖف سۭتۍ یہِ حظ یہِ اتھ پٮ۪ٹھ پیوٚمُت اثر۔ کوسمُت چھُنہٕ بِچارن، کاسُن چھُ حرام حظ، مگر کُنہِ ساتہٕ چھُ کٲنٛسہِ آسان پرابلم، ہارمونُک کانٛہہ چیٖز آسان۔ بہٕ منٛگہٕ اللہ تعالیٰ ہس دُعا، اللہ تعالیٰ کٔرِن أمِس میٲنِس اولادس لۄکٹہِ جگر عطا، یہِ حظ یہِ شہجار عطا۔ أمِس کٔرِن اللہ تعالیٰ دُنیا آباد، ٲخرت آباد، پننِس رحمتس منٛز تھٲینس اللہ تعالیٰ، ریش دِنس واپس اللہ تعالیٰ، سارنٕے سُنتن ہٕنٛد سۭتۍ کٔرِن اللہ تعالیٰ مالا مال أسۍ۔ بہٕ چھُس تۄہہِ معذرت منٛگان، کینٛہہ مِنٹ گٔے زیادَے پہم۔ اَتھ دِنو اللہ تعالیٰ اجر عظیٖم، تُہٕنٛدِس شوقس کٔرِن اللہ تعالیٰ برکت، تۄہہِ تھٲینو اللہ تعالیٰ سلامت، ہمیشہِ تھٲینو آباد۔ ییٚتٮ۪ن تُہۍ ٲسِو، تَتٮ۪ن بٔنِو تُہۍ مُبارک، تَتٮ۪ن بٔنِو تُہۍ آباد۔ اللہ تعالیٰ چھُ سانہِ خٲطرٕ کٲفی تہٕ شٲفی۔ اور یہِ دُعا ٲسۍزیو بار بار کران، دُہُک اکھ جُز، یہِ ٲسۍ صُبحس تہِ نبی صلی اللہ علیہ وسلم پران، شامس تہِ۔ ابن عمر ونان، سُہ اوس نہٕ کانٛہہ صُبحس تہِ شام۔ تتھ منٛز چھُ اکھ لفظ ییٚتہِ، وٕنکیٚس پرٕ نہٕ بہٕ سورُے دُعا۔ اللہم استر عوراتنا وآمن روعاتنا۔ امنُک دُعا ٲسۍ کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚتہِ امن، تتہِ چھُ سورُے حظ۔ ییٚتہِ نہٕ امن آسہِ، تتہِ چھُنہٕ کِہیٖنۍ۔ ابراہیم علیہ السلامن کوٚر یِہوٚے امنُک دُعا۔ اور خانہ کعبس چھُ ووٚن اللہ تعالیٰ، یُس اور ژاو، تٔمِس مِلیو امن۔ اور ووٚننس، وہذا البلد، ترٛٮ۪ن نعمتن ووٚنُن، والتین والزیتون وطور سینین، واوِ قسم۔ مگر ییٚلہِ ژوٗرِم ووٚنُن، اتہِ ووٚنُن نہٕ ژھوٚرُے وا کینٛہہ، اتہِ ووٚنُن وہذا البلد الامین۔ اتھ چھِ أسۍ ونان ہذا للتعظیم، ییٚمہِ عظمت امنہٕ والہِ شہرُک قسم۔ پروردگارا، تتھ منٛز أنۍ زِ اَسہِ، تتھ شہرس منٛز أنۍ زِ اَسہِ، مکہ ہٲوزِ اَسہِ، مدینہ ہٲوزِ اَسہِ، مسجد اقصیٰ ہٲوزِ اَسہِ۔ اللہ، پیغمبرن ہٕنٛز زٔمیٖن، مسجد اقصیٰ، سُہ ہٲوزِ اَسہِ سارنٕے۔ حرمین شریفین ہٲوزِ۔ یِمو حج تہٕ عمرہ چھِ کٔرمٕتۍ، تِمن دِ مزید توفیق۔ یِمو نہٕ کوٚرمُت، اللہ تِمن دِ توفیق۔ هذا وصلى الله وسلم وبارك على نبينا محمد وآله وصحبه أجمعين۔ وآخر دعوانا أن الحمد لله رب العالمين۔ اللہ تعالیٰ چھُ سانہِ خٲطرٕ کٲفی تہٕ شٲفی۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔